تۄہہِ سمجھ یِوان؟ یۄس ٹرینڈس فالو کرِ اور لُکن ہٕنٛدٮ۪ن تعریٖفن پتہٕ پتہٕ دورِس، سۄ کرِ کیٛاہ؟ تِمے چیٖز ییٚمہِ سۭتۍ تٔمِس تِم لایکس آسن مِلان اور تعریٖف آسن مِلان أمۍ سٕنٛدِس جسمس اور باقٕے۔ چھُنہ؟ آز چھُ مطلب مستوٗرات چھِ آسان، یِم یُتھُے لباس سُونہٕ خٲطرٕ گژھان چھِ، تھٲیِو پانَس سۭتۍ۔ یِم یُتھُے لباس سُونہٕ خٲطرٕ چھِنہ گژھان، یِم چھِنہ اَتٮ۪ن، یعنی یہِ چھُ تٔمِس یورَے دِوان کہِ کَتٮ۪ن کوٗتاہ سایز چھُے ژےٚ۔ میون جسم ہسا گژھِ، یعنی یہِ چھُ یورَے وَنان سٕژَس کہِ میون جسم گژھِ ظٲہِر گژھُن، نُمایاں گژھُن۔ نَتہٕ کیٛاہ چھُ أمِس عفتُک تقاضہٕ کیٛاہ چھُ؟ یعنی یہِ گوٚژھ وَنُن کہِ یہِ گوٚژھ تیُتھ لباس لاگُن، أمۍ سُنٛد جسم گوٚژھ نہٕ ظٲہِر گژھُن۔ لیکن یہِ چھُ یورَے، یہِ چھُنہ سیوٚدُے کَتھا، یہِ چھُنہ بے حیٲیی۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ، آز چھُ سون کلچر یُتھُے بنیومُت، یہِ چھُ وَنان بہٕ لاگہٕ تیُتھ لباس، ییٚمہِ سۭتۍ مےٚ کیٛاہ جسمٕکۍ تمام تان ظٲہِر گژھن۔ چھا ٹھیٖک؟ گوٚو صحیح۔ لیکن عفت یُتھُے أکِس اِنسانَس منٛز یی، پاک دامنی ییٚلہِ أکِس اِنسانَس منٛز یی، چھُ أمِس بچاوان اَمہِ نِش۔ چھا ٹھیٖک؟ أڑۍ چھِنہ وَنان، مطلب، مستوٗرات چھِنہ کینٛہہ وَنان، دِل گژھِ صاف آسُن۔ یہِ چھِ پٔز کَتھ۔ کلمة حق، یہِ چھِ پٔز کَتھ۔ أريد بها الباطل، لیکن یِمَن چھُ باطل مطلب آسان۔ کٲنٛسہِ وَنان پردٕ کر اختیار، عبایا لاگ، اَصٕل پٲٹھۍ پَکھ، ہاں؟ یہِ وَنان دِل گژھِ کیٛاہ آسُن؟ صاف۔ کَتھ ؤنِن صحیح، لیکن ییٚتٮ۪ن یہِ أمۍ استعمال کوٚر، اَتٮ۪ن اوس نہٕ یہِ کَرُن استعمال۔ دِل تہِ گژھِ صاف آسُن اور ظٲہِر تہِ گژھِ شریعتَس مُطٲبِق آسُن۔ وٕچھِو رب فرماو، والقواعد من النساء اللاتي لا يرجون نكاحا۔ زَنیو منٛز یِم واریاہ بُزرگ زَنہِ آسَن، یِم نہٕ وۄنۍ نِکاحٕچ اُمید آسَن تھاوان، تِم آسَن تیٖژاہ وٲنٛسہِ منٛز گٔمژٕ۔ تِمن مُتعلِق کیٛاہ وَننہٕ؟ فَلَيْسَ عَلَيْهِنَّ جُنَاحٌ أَنْ يَضَعْنَ ثِيَابَهُنَّ۔ تِمن چھُنہٕ کانٛہہ گۄناہ اگر تِم پیٚٹھِم، یُس تِمن پیٚٹھِم لباس چھُنہ آسان، اگر سُہ تِمن ؤسۍ تہِ پیٚیہِ، اگر نہٕ تِم ظٲہِری کانٛہہ لباس لاگَن تیُتھ، سُہ تِمن سٲرسٕے، اگر کَلَن پٮ۪ٹھ ٲس آسان سَرٕ ژادر، اگر سۄ ؤسۍ تہِ پیٚیہِ ہے تِمن، تِم آسان واریاہ بُزرگ آسان، یا یِہوٚے بُتھ زَن، بُتھ ہٮ۪کہٕ ہن تِم یَلہٕ تھٲوِتھ، کیٛازِ تِمن چھِ آسان پَتہٕ بُزرگ زَنٮ۪ن کیٛاہ گیٚنہِ گٔمژٕ، یہِ حظ یہِ بٕتھِس، اور باقٕے تِمن چھَنہٕ سۄ شہوت آسان روٗزمٕژ کِہیٖنۍ۔ اور 70 ؤری، 75 ؤری زٔنۍ آسہِ، أمِس کُس دِیہِ نِکاحُک پیغام؟ ما دی؟ اس لیے رۄب فرماو، یِمنٕے چھِ وَنان قواعد، وَنان اگر ہسا یِمن کیٛاہ بُتھ تھاوان یِم یَلَے، مطلب ووٚن اَتٮ۪ن، وَنان، أَنْ يَضَعْنَ ثِيَابَهُنَّ، کانٛہہ وَنہِ یِم ہٮ۪کَن نہٕ پَلو لٲگتھٕے تہِ کِہیٖنۍ نہٕ، تہِ چھُنہٕ مُراد۔ مُراد چھُ یعنی یُس ہُمَن آو نا وَننہٕ، زیب و زیٖنت کٔرِو سا بنٛد اور باقٕے، یِمَن آو وَننہٕ اگر یِمَن پیٚیہِ تہِ، اگر یِمَن بُتھ یَلہٕ گژھِ، پَرواے چھُنہٕ، یہِ چھُ فرمان رۄب۔ غَيْرَ مُتَبَرِّجَاتٍ بِزِينَةٍ، لیکن یِم گژھن نہٕ تبرُج کَرٕنۍ، زیب و زیٖنت گژھن نہٕ اظہار کَرٕنۍ کینٛہہ۔ اگر یہِ بُزرگ زٔنۍ تہِ چھےٚ، اگر أمِس وۄنۍ بُتھ یَلہٕ چھُ مثال، یہِ گٔژھ نہٕ اَتھ میک اپ کَرٕنۍ، ٹھیٖک چھا؟ اچھا، وٕچھِو رۄب کیٛاہ فرمان پَتہٕ، وَأَنْ يَسْتَعْفِفْنَ خَيْرٌ لَهُنَّ، اگر یِم تہِ کَرَن پاک دامنی اختیار، یِم تہِ بَچَن اَمہِ نِش، یِم تہِ کَرَن ہُتھَے پٲٹھۍ پوٗرٕ لباس اختیار، بُتھ وُتھ تھاوَن جُگٲیِتھ، یہِ چھُ یِہِنٛدِ خٲطرٕ زیادٕ بہتر۔ بُزرگ زٔنۍ، 75 ؤری، 60 ؤری، أمِس تہِ کیٛاہ وَننہٕ؟ اگر ژٕ پوٗرٕ لباسٕے لاگَکھ، عفہ کَرَکھ اختیار، یعنی ژٕ روزَکھ یِمو ساروی چیٖزو نِش بٔچِتھ، یہِ چھُے چانہِ خٲطرٕ بہتر۔ یۄس وۄنۍ جوان آسہِ، نوجوان آسہِ، أمِس کیٛاہ چھُ؟ أمِس چھُ زیادٕ حق کہِ أمِس خٲطرٕ چھُ زیادٕ یہِ حُکُم، چھا ٹھیٖک؟ وۄنۍ تہِ آو وَننہٕ، بُزرگ زَنہِ تہِ آو وَننہٕ کہِ پاک دامنی کر سا اختیار۔ آو سمجھ؟ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. اللہ تعالیٰ ہس کُن تعریفات، یُس وحدہ لا شریک چھُ، اور بیٚیہِ ٲسِن درود و سلام محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ تعالیٰ سٕنٛدِ طرفہٕ ٲخری پیغمبر بنٲیِتھ سوزنہٕ آیہِ، اور یِمن پٮ۪ٹھ اللہ تعالیٰ ہن قرآن مجید نازل فرموو، اور یِمو اتھ پننیو فرامینو ذٔریعہٕ تشریح فرمٲو۔ اور یِم اَسہِ، یعنی یُس أسۍ دیٖنِ اسلام ہٮ۪تھ محمد رسول اللہ صلی اللہ علیہ وسلم آیہِ، تَتھ منٛز چھِ ہر کُنہِ خٲرَس کُن دعوت اور ہر شر نِش چھِ أسۍ کھوژناونہٕ یِوان۔ اور ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کہِ یُس ہرقل اوس نا، ہرقل، تٔمِس ییٚلہِ تٔمۍ پرُژھ نا ابو سفیان، ابو سفیان اوس رضی اللہ عنہ تَمہِ ساتہٕ کٲفِر، تٔمۍ پرُژھ پوٚتُس تٔمِس کہِ سُہ کَمیُک حُکُم چھُو تُہۍ دِوان یُس ییٚتہِ یہِ شخص چھُ درٛامُت مکہَس منٛز، محمد صلی اللہ علیہ وسلم، یُس نبوتُک دعویٰ کران چھُ، سُہ کَمیُک حُکُم چھُو تُہۍ دِوان؟ یِمن چیٖزن ہُنٛد ابو سفیان کوٚر نا ذِکر رضی اللہ عنہ، تَمہِ ساتہٕ اوس سُہ بیٚیہِ کٲفِر۔ تٔمۍ ووٚن کہِ سُہ چھُ اَسہِ دِوان، تَتھ منٛز کوٚر تٔمۍ اَکھ چیٖز ذِکر، العفاف، سُہ چھُ اَسہِ پاک دامنی ہُنٛد حُکُم دِوان۔ آو سمجھ؟ اس لیے دیٖنِ اسلام چھُ، اَمہِ کیو خصوٗصیاتو منٛز چھُ کہِ اَتھ منٛز چھُ پاک دامنی ہُنٛد حُکُم۔ آو سمجھ؟ اَتھ منٛز چھُ موڈیسٹی ہُنٛد حُکُم اَسہِ یِوان دِنہٕ۔ ٹھیٖک چھا؟ گوٚو تَمے موٗجوٗب چھُ اَسہِ اور أزکِس دورس منٛز چھِ واریاہ زیادٕ اَمِچ اہمیت، پاک دامن روزنٕچ، کیازکہِ یِم تہِ دُشمن چھِ، شیطان اور شیطان سُنٛد لشکر چھُ، تِم چھِ یژھان کہِ اکھ مُسلمان گوٚژھ نہٕ پاک دامن زندگی گُزارُن کِہیٖنۍ تہِ۔ ٹھیٖک چھا؟ لیکن تَمہِ موٗجوٗب چھُ اَسہِ یہِ اہم یہِ ٹاپِک۔ اور یُس اَتھ ٹاپِکس چھُ ناو، یعنی اَتھ چھُ لیکھِتھ پٮ۪ٹھ کَنہِ پاک دامنی اور جدید چیلنج۔ اَتھ منٛز اوس انگریزی پٲٹھۍ لیکھِتھ، یعنی how to protect your modesty in، یعنی یَتھ ٹایمَس منٛز یَتھ منٛز ماڈٲرٕن چیلنجز چھِ آسان۔ یِہوٚے چھُ اَسہِ وٕچھُن انشاء اللہ تعالیٰ، چھا ٹھیٖک؟ اور یُس یہِ پاک دامنی چھِنہ، اصلس منٛز چھِ اَتھ عربیَس منٛز لفظ عفہ، عفتُن، عین، فے تہٕ بیٚیہِ گول تا، عفہ۔ یہِ چھِ أسۍ کران اردوٗوَس منٛز تہِ استعمال، أسۍ چھِ وَنان عفت و عصمت، چھا ٹھیٖک؟ گوٚو یہِ چھُ اصلس منٛز چھُ اَتھ عربی لفظ تی۔ اور اَتٮ۪ن چھُو تۄہہِ لیکھِتھ، گۄڈٕنٮ۪تھ چھُ اَتھ منٛز لیکھِتھ، یُس ہسا یہِ عفتُک لفظ چھُنہ، وۄنۍ چھُنہ یہِ عربی لفظ، پتہٕ چھِ أسۍ کران ترجمہٕ پاک دامنی، لیکن اصلس منٛز چھُ یہِ عربی لفظ عفہ، عفتُن۔ کیٛاہ چھُ؟ عفتُن۔ یُس تہِ کانٛہہ عربی لفظ چھُنہ آسان، تَتھ چھُ روٗٹ آسان، ییٚتہِ پٮ۪ٹھ سُہ درٛامُت آسہِ۔ تِتھَے پٲٹھۍ یُس یہِ عفہ چھُنہ، یہِ چھُ درٛامُت عفہ منٛز۔ کَمہِ منٛز؟ عفہ۔ عین تہٕ فا، عفہ۔ فاہَس پٮ۪ٹھ چھِ تشدیٖد۔ عفہَس کیٛاہ چھُ معنی؟ اَمیُک مطلب چھُ روکنا، یعنی کانٛہہ چیٖز رُکاوُن یا کُنہِ چیٖز نِش کیٛاہ کَرُن؟ اجتناب۔ ٹھیٖک چھا؟ گوٚو اَمے منٛز چھُ درٛامُت لفظ کیٛاہ؟ عفہ۔ گوٚو اس لیے ییٚلہِ اَسہِ ووٚن کیٛاہ؟ عفت کَمہِ منٛز چھُ درٛامُت؟ عربی لفظ عفہ منٛز۔ عفُک مطلب گوٚو رُکاوُن کانٛہہ، یا یِتھَے پٲٹھۍ اجتناب کَرُن، پَتھ روزُن کُنہِ چیٖز نِش۔ اس لیے عفت کَتھ وَنو أسۍ تیٚلہِ؟ یعنی پاکیزگی اختیار کَرٕنۍ، شرافت، اور بیٚیہِ نفس پَنُن رُکاوُن۔ چھا ٹھیٖک؟ اَتھ منٛز چھُنہ یہِ رُکاونُک معنی۔ نفس وَنہِ أمِس کہِ ژٕ کر سا بناو سِنگار، ژٕ کر سا شیطان سٕنٛز پیروی، لیکن یہِ رُکایہِ پننِس نفسس۔ اَتھ چھِ أسۍ وَنان کیٛاہ؟ عفہ۔ تَوَے چھُ یہِ درٛامُت عفہ منٛز۔ عفہ گوٚو رُکاوُن یا اجتناب کَرُن۔ چھا ٹھیٖک؟ گوٚو یِم ناجٲیز خواہشات آسان چھِ، تِمن پٮ۪ٹھ قابوٗ لَبُن، تِمو نِش اجتناب کَرُن، اَتھ کیٛاہ چھِ أسۍ وَنان؟ عفہ۔ یعنی عفہ چھُ اَتھ معنی، یعنی تَمے منٛز درٛامُت لفظ کیٛاہ؟ عفہ۔ ٹھیٖک چھا؟ اور یُس یہِ عفت چھَنہ آسان، اَصلَس منٛز چھِ یہِ أنٛدروٗنی قوت آسان اِنسانَس۔ آز ظاہرن وَنہِ زیوِ سۭتۍ اکھ اِنسان خبر کوٗتاہ عفت، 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 پاک دامنی، ماڈیسٹی۔ یہِ چھِنہٕ زیوِ ہٕنٛز قوت کینٛہہ، یہِ کَمِچ چھِ؟ یہِ چھِ أنٛدروٗنۍ دِلٕچ قوت۔ وۄنۍ ییٚلہِ أمِس عفت گژھِ پٲدٕ دِلَس منٛز، تَمِکۍ ثمرات نیرَن پَتہٕ نٮ۪بر کُن۔ ٹھیٖک چھا؟ اور بیٚیہِ چھُ تھاوُن یاد کہِ عفت چھَنہٕ اکھ پابندی کینٛہہ۔ یعنی یہِ چھَنہٕ أمِس، یعنی یہِ چھَنہٕ یِوان بنٛد تھاونہٕ اَمہِ ذٔریعہٕ کینٛہہ، أمۍ سٕنٛز آزٲدی چھِ یِوان بنٛد کرنہٕ، بلکہِ یہِ چھِ کیٛاہ؟ با اختیار بننُک اکھ ذٔریعہٕ۔ یہِ چھُ تۄہہِ لیکھِتھ نوٹسن منٛز۔ عفت چھِ با اختیار بننُک ذٔریعہٕ، یہِ چھَنہٕ پابندی کِہیٖنۍ تہِ۔ کیٛازِ اکھ باوقار خاتوٗن یۄس آسان چھِ، تٔمۍ سٕنٛز تعریٖف چھَنہٕ أمۍ سٕنٛدِ ظٲہری صوٗرت کِژھ چھِ أمِس۔ چھُنہ؟ یعنی آز کیٛاہ چھُ گژھان؟ آز چھُ پَنُن پان کیٛازِ چھُ اکھ زٔنۍ یا اکھ مرد کیٛازِ چھُ نوٚن کڑان پَنُن پان؟ یہِ چھُ وَنان میٲنِس ظٲہِرَس گژھن باقٕے کَرٕنۍ تعریٖف۔ یۄس باوقار زٔنۍ چھِ آسان، سۄ چھِ وَنان، نہ، میٲنِس ظٲہِرَس لُکَن ہُنٛد توجہ مِلہِ، یہِ چھُنہٕ میانہِ باوقار آسنٕچ نِشٲنی، اَمہِ سۭتۍ گژھِ نہٕ مےٚ کٕہٕنۍ چیٖز۔ اَتھ چھُ لیکھِتھ، اس کی قدر اس کے کردار، علم اور اللہ سے تعلق میں ہے۔ یۄس باوقار زٔنۍ چھِ اکھ آسان، تٔمِس چھِ قدر و قیٖمت کَتھ منٛز؟ أمۍ سٕنٛدِس کردارَس منٛز اور أمۍ سٕنٛدِس علمَس منٛز اور أمۍ سٕنٛدِس اللہ تعالیٰ سۭتۍ تعلقَس منٛز۔ گوٚو یِہوٚے چھُ، باقٕے کَرَن أمِس لُکھ واہ واہ کَرنَس۔ چھُنہ آسان کانٛہہ چھُ کھالان فیس بُکَس پٮ۪ٹھ یا یوٗٹیوٗبَس پٮ۪ٹھ اور باقٕیَس پٮ۪ٹھ کھالان ویٖڈیو، چھُنہ آز آسان اِنفلوٗنسٲرٕس اور باقٕے، تِمَن چھِ پَتہٕ بَنان آسان، سُہ آسہِ فیٖمیل، تِمو آسہِ لٔڑکو کٔرمٕتۍ کَمٮ۪نٛٹ، ہے زبردست، ماشاء اللہ اور باقٕے، تِم چھِ اَمے سۭتۍ خۄش گژھان۔ باوقار زٔنۍ کیٛاہ چھِ؟ سۄ چھِ وَنان، مےٚ کیٛاہ تعلق چھُ رۄبَس سۭتۍ، میون کردار کیُتھ چھُ؟ آوا سمجھ؟ مےٚ کیٛاہ علم چھُ شریعتَس مُتعلق یا باقٕے، تٔمِس چھِ تَمہِ سۭتۍ۔ اس لیے وَنان، یہ خوبی اسے معاشرے کے ان دباؤں سے حقیقی آزادی دیتی ہے جو اسے محض ایک شے سمجھتے ہیں۔ یُتھُے اکھ اِنسان کَرِ نا پاک دامنی اختیار، اکھ زٔنۍ ماڈسٹ بَنہِ، یہِ چھِ أمِس پننہِ سماج کیو، پننیو معاشرٕ کیو تِمو دباوو نِش آزٲدی دِوان، یِم أمِس صرف اکھ چیٖز سمجھان چھِ، کموڈِٹی، یِم أمۍ سٕنٛدِس جسمس وٕچھِتھ أمۍ سٕنٛدۍ تعریٖف کران چھِ۔ تۄہہِ سمجھ یِوان؟ گوٚو یُتھُے اکھ اِنسان زٔنۍ، یُتھُے اکھ خاص طور پر مستوراتن مُتعلق، یُتھُے پردٕ کرِ اکھ زٔنۍ اختیار، یعنی یہِ چھُ مردن مُتعلق تہِ یہِ ٹاپِک، زَنہِ یوت ما چھُ پاک دامن روزُن، مردس تہِ۔ لیکن چوٗنٛکہِ یَتھ چھُ وۄنۍ تعلُق وٕنکیٚس مستوراتن سۭتۍ، یُتھُے اکھ زٔنۍ چھےٚ نا پردس منٛز روزان، گوٚو أمۍ سُنٛد جسم چھُنہٕ ظٲہِر گژھان کِہیٖنۍ۔ گوٚو یہِ چھُ لُکن ہٕنٛزو نظرو نِش بچان، یہِ چھَنہٕ اکھ کموڈِٹی بنان۔ آو سمجھ؟ یعنی آز چھِنہ أسۍ أزکِس دُنیاہَس منٛز کیٛاہ چھِ أسۍ وٕچھان؟ اِنشاء اللہ سُہ وٕچھو أسۍ پَتہٕ برونٛٹھ کُن۔ آز اگر ٹُتھ برٛش تہِ آسہِ کٕنُن، تَتھ تہِ چھِ آسان زٔنۍ سۭتۍ۔ چھُنہ؟ لُکھ چھِ آسان ٹُتھ برٛشَس وٕچھان، تِم چھِ آسان زَنے وٕچھان۔ ژےٚ چھِنہ زَنے آسان یِمَن اَڑٮ۪ن سۭتۍ؟ یعنی یِم باتھ روٗمَس منٛز چیٖز چھِ گژھان استعمال، تَتہِ پٮ۪ٹھ یا چاہے گاڑِ آسَن بَجہِ بَجہِ، تِمَن تہِ آسان اکثر اوقات کَم سۭتۍ مستوٗرات۔ ٹھیٖک چھا؟ یہِ بَنووُکھ کیٛاہ؟ کٕننُک اَکھ چیٖز، کموڈِٹی بَنووُکھ یہِ۔ أمِس چھُ پَتہ، أمِس چھُ تَران فِکرِ کہِ بہٕ گٔیَس آزاد۔ لِباس تَل ہسا کٔرٕس بہٕ آزاد۔ تَلہٕ چھِ مرد کیٛاہ یَژھان؟ پنٛنٮ۪ن نظرن أمۍ سٕنٛدِ ذٔریعہٕ کیٛاہ؟ لذت یَژھان دِنۍ، لذت یَژھان تُلٕنۍ۔ اَتھ دِتُکھ ناو، ژٕ ہسا گٔیَکھ آزاد۔ ژےٚ چھُے، اگر ژٕ، یعنی یُس یہِ دیٖن چھُے، مورالٹی یۄس چھِ آسان، یُس ژےٚ، یعنی تِم مورالٹی یُس یِمن چیٖزن ہُنٛد تقاضہٕ کران چھِ، اگر ژٕ تَتھ پٮ۪ٹھ عمل کرکھ، تیٚلہِ کیٛاہ چھَکھ ژٕ بنٛد؟ بس، ووٚنُن نہ سا۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یہِ چھُ اَسہِ، گوٚو یُس یہِ عفت چھِ، یہِ چھُ اکھ کیٛاہ؟ یہِ چھُ اکھ با اختیار زٔنۍ آسان، یِہوٚے کرِ عفت اختیار۔ تۄہہِ سمجھ یِوان؟ یۄس ٹرینڈس فالو کرِ اور لُکن ہٕنٛدٮ۪ن تعریٖفن پتہٕ پتہٕ دورِ، سۄ کرِ کیٛاہ؟ تِمے چیٖز ییٚمہِ سۭتۍ تٔمِس تِم لایکس آسن مِلان اور تعریٖف آسن مِلان أمۍ سٕنٛدِس جسمس اور باقٕے۔ چھا؟ آز چھُ مطلب مستوٗرات چھِ آسان، یِم یُتھُے لباس سُونہٕ خٲطرٕ گژھان چھِ، تھٲیِو پانَس سۭتۍ۔ یِم یُتھُے لباس سُونہٕ خٲطرٕ چھِنہ گژھان، یِم چھِنہ اَتٮ۪ن، یعنی یہِ چھُ تٔمِس یورَے دِوان کہِ کَتٮ۪ن کوٗتاہ سایز چھُے ژےٚ۔ میون جسم ہسا گژھِ، یعنی یہِ چھُ یورَے وَنان سٕژَس کہِ میون جسم گژھِ ظٲہِر گژھُن، نُمایاں گژھُن۔ نَتہٕ کیٛاہ چھُ أمِس؟ عفتُک تقاضہٕ کیٛاہ چھُ؟ یعنی یہِ گوٚژھ وَنُن کہِ یہِ گوٚژھ تیُتھ لباس لاگُن، أمۍ سُنٛد جسم گوٚژھ نہٕ ظٲہِر گژھُن۔ لیکن یہِ چھُ یورَے، یہِ چھُنہ سیوٚدُے کَتھا، یہِ چھِنہ بے حیٲیی۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ، آز چھُ سون کلچر یُتھُے بنیومُت، یہِ چھُ وَنان بہٕ لاگہٕ تیُتھ لباس، ییٚمہِ سۭتۍ مےٚ کیٛاہ جسمٕکۍ تمام تان ظٲہِر گژھن۔ چھا ٹھیٖک؟ گوٚو ٹھیٖک۔ لیکن عفت یُتھُے أکِس اِنسانَس منٛز یی، پاک دامنی ییٚلہِ أکِس اِنسانَس منٛز یی، چھُ أمِس بچاوان اَمہِ نِش۔ چھا ٹھیٖک؟ اور اَمہِ پتہٕ چھُ دوٚیِم چیٖز، یُس یہِ پاک دامنی چھِ، یُس یہِ عفت چھےٚ، یۄس یہِ موڈسٹی چھےٚ، اَمیُک حُکُم شریعتس منٛز۔ قرآن و سُنتس منٛز کیٛاہ حُکُم چھُ اَسہِ اللہ تعالیٰ اور رسول اللہ علیہ الصلوۃ والسلام دِوان اَتھ مُتعلِق؟ چھا ٹھیٖک؟ اَتھ منٛز چھِ کینٛہہ آیات اَتٮ۪ن اور بیٚیہِ چھِ کینٛہہ احادیث۔ اَسہِ چھِنہٕ یِم سارے آیتہٕ پَرنہِ کینٛہہ، مُکمل آیت چھَنہٕ اَسہِ پَرنہِ، یعنی اَتھ منٛز چھُ اِشارٕ توکُن۔ فرماوان اللہ تعالیٰ سورۃ النور آیت نمبر 30۔ فرماوان، "قل للمؤمنین یغضوا من ابصارہم۔" یا رسول اللہ صلی اللہ علیہ وسلم، مومنن ؤنِو کہِ پننہِ چشمہٕ تھٲوِو جُکٲوِتھ۔ یَپٲرۍ حظ، تُہۍ کھٔسِو یوکُن پَہَن بیٚیہِ۔ تُہۍ کھٔسِو یُکنُے، یُکنُے پَہَن، تاکہِ ہُمَن خٲطرٕ نیرِ اورٕ جاے، ہا؟ کھٔسِو بیٚیہِ ہَن تھوڑا، کٔرِو جاے کُشاد۔ رۄب فرماوان کہِ مومِن مردن ؤنِو کہِ پننہِ چشمہٕ تھٲیِو جُکٲوِتھ، "ویحفظوا فروجہم"، اور پننٮ۪ن شرم گاہن کٔرِو حفاظت، "ذلک ازکی لہم"، یہِ چھُ یِہنٛدِ خٲطرٕ زیادٕ پٲکی ہُنٛد سبب۔ اچھا، "ان اللہ خبیر بما یصنعون"، بے شک اللہ تعالیٰ چھُ خبر تھاوان تَمِچ، یہِ کینٛژھا یِم کران چھِ۔ خبیٖر چھِ وَنان یُس أنٛدروٗنٕچ خبر تہِ آسہِ تھاوان۔ یعنی ظٲہِرَن وَنہِ اَکھ اِنسان، رۄبَس چھِ مگر دِلٕچ تہِ خبر۔ گوٚو رۄبَن کَمَن دیُت حُکُم؟ مومِنَن۔ "وقل للمؤمنات یغضضن من ابصارہن"، اور مومِن زَنٮ۪ن تہِ ؤنِو کہِ پننہِ چشمہٕ تھٲوِو جُکٲوِتھ۔ "ویحفظن فروجہن"، اور پننٮ۪ن شرم گاہن کٔرِو حفاظت۔ "ولا یبدین زینتہن الا ما ظہر منہا"، اور پنٕنۍ زیٖنت مہٕ کٔرِو ظٲہِر، سوائے یہِ تَمہِ منٛز پانے ظٲہِر آسہِ گژھان۔ اَتھ ٲسۍ سٲنۍ سلف کران تفسیٖر، یعنی "الا ما ظہر منہا"، یہِ پانے ظٲہِر گژھِ۔ مثال، یُس یہِ عبایا چھُ آسان لٲگِتھ زَنہِ، اَمہِ سۭتۍ چھُپو أمۍ پَنُن جسم، وۄنۍ ما چھُپہِ، عبایا چھُنہ توتہِ نوٚنُے۔ گوٚو یہِ چھُ "الا ما ظہر منہا"، گوٚو یہِ چھُ پانے ظٲہِر گژھان۔ اگر أمِس وَنو، یہِ عبایا چھُپاو بیٚیہِ سۭتۍ، پَتہٕ سُہ کَمہِ سۭتۍ چھُپایہِ؟ گوٚو کینٛہہ نَتہٕ کینٛہہ گژھِ نا أمِس ظٲہِر، گوٚو تی "الا ما ظہر منہا"۔ "ولیضربن بخمرہن علی جیوبہن"، اور یِم یِہِنٛدۍ خمار آسن، سر ژادر آسن، یِم ٲسِن لگاوان پننٮ۪ن سیٖنن پٮ۪ٹھ تہِ، ٲسِن یِم بوٗٹھ کِنۍ تہِ ترٛاوان۔ ہُمن خٲطرٕ کٔرِو جاے کُشادٕ، اللہ تعالیٰ کرِ تۄہہِ خٲطرٕ جنتس منٛز جاے کُشادٕ۔ کٔژِ ہیٚکہِ یوکُن یوکُن، یِمن چھَنہ جاے پتہٕ کَتہِ؟ پتہٕ پیٚیو نہٕ ڈلُن اورٕ یورٕ کِہیٖنۍ، اگر تُہۍ گۄڈے کھٔسِو یوکُن یوکُن۔ کھٔسِو برونٛٹھ کُن۔ أتھۍ کیٛاہ پوکُن، تاکہِ دروازٕ طرفہٕ روزِ جاے، ہاں؟ کیٛاہ چھِ اَسہِ فرماوان؟ "وَلْيَضْرِبْنَ"، اللہ تعالیٰ اوس فرماوان، "وَلْيَضْرِبْنَ بِخُمُرِهِنَّ عَلَى جُيُوبِهِنَّ"۔ اور پنٕنۍ خمار یِم چھِ تِم لگٲوِن کیٛاہ؟ پانس، یعنی سیٖنس لگٲوِن سۄ بٕتھِ۔ اچھا، ولا یبدین زینتہن، اور پنٕنۍ زیٖنت مہٕ کٔرِن ظٲہِر، الا لبعولتہن، سوائے پننٮ۪ن شوہرن نِش، او آبائہن، یا پننٮ۪ن یِم حض مالٮ۪ن نِش، او آباء بعولتہن، یا پننٮ۪ن خاندارن ہٕنٛدٮ۪ن مالٮ۪ن نِش، یعنی ہیٚہر باب یِم آسان چھِ نا، چھُنہ یہِ ہیٚکہِ نا تٔمِس یہِ بُتھ یَلہٕ تھٲوِتھ اور باقٕے۔ او ابنائہن، یا پننٮ۪ن نیٚچوٮ۪ن نِش، او ابناء بعولتہن، یا یِمن شوہرن ہٕنٛدۍ نیٚچوۍ آسان، یعنی اگر أمِس سٕنٛدِس شوہرس بیٛاکھ خاندارِنۍ آسہِ ہا، تٔمۍ سٕنٛدۍ اولاد۔ او بنی اخوانہن، یا پننٮ۪ن بابتھٕرن نِش، او بنی اخواتہن، یا پننٮ۪ن بٮ۪نتھٕرن نِش، یعنی او نسائہن، یا یِم باقٕے مستورات، مومن مستورات آسن تِمن نِش، او ما ملکت ایمانہن، یا یِم دٔچھنہِ اَتھٕچ ملکیت آسن، یعنی غلام لولی ٲسۍ نا آسان تَمہِ ساتہٕ۔ او التابعین غیر اولی الاربہ من الرجال، اور اگر مردو منٛز تِم آسن یِمن نہٕ کانٛہہ مستوراتن ہٕنٛز شہوت آسہِ آسان کِہیٖنۍ، اگر اَمہِ قٕسمٕکۍ مرد آسن، یعنی کہِ کانٛہہ مردن ہٕنٛز چھَنہٕ شہوتٕے، یہِ چھُ نارمل مردس خٲطرٕ، تہٕ تِمن نِش، او الطفل الذی لم یظہروا علی عورات النساء، یا تٔمِس بچس نِش ییٚمِس نہٕ وُنہِ زنٮ۪ن ہٕنٛدٮ۪ن یِمن پردٕ کٮ۪ن مسائلن متعلق پتہ آسہِ۔ ولا یضربن بارجلہن لیعلم ما یخفین من زینتہن، اور پننہِ کھۄر مہٕ ٲسِن تیزی سان، ٹاس مہٕ ٲسِن یِمن دِوان کھۄرن پکنہٕ وِزِ، تاکہِ یۄس یِمن زیٖنت چھُپِتھ آسہِ، چھےٚ نا پازیب کُنہِ ساتہٕ آسان کھۄرن لٲگِتھ، تاکہِ سۄ گژھِ ظٲہِر۔ یہِ مَسا کٔرِن کینٛہہ۔ تۄہہِ آو سمجھ؟ اتھ منٛز کیٛاہ چھُ؟ یُتھُے أسۍ آیتہِ وٕچھو، اتہِ آو وننہٕ، چشمہٕ تھٲیِو جُکٲوِتھ اور لباس کِتھ پٲٹھۍ، کٔمِس نِش چھُو تۄہہِ پنٕنۍ زیٖنت ظٲہِر؟ گوٚو یہِ چھُ اَسہِ اتھ آیتہِ منٛز چھُ اَسہِ پاک دامنی ہُنٛد لیسن یِوان دِنہٕ۔ ماڈیسٹی کِتھ پٲٹھۍ چھِ اختیار أکِس انسانس کرٕنۍ۔ چھا ٹھیٖک؟ ماڈیسٹی کِتھ پٲٹھۍ چھِ کرٕنۍ اختیار أکِس انسانس؟ ماڈیسٹی چھِ سۄے، عفت چھِ سۄے، پاک دامنی چھِ سۄے، یۄس شریعتس مُطٲبِق آسہِ۔ چھا ٹھیٖک؟ امہِ پتہٕ چھِ دوٚیِم آیت۔ اللہ تعالیٰ فرماوان، "وَلْيَسْتَعْفِفِ الَّذِينَ لَا يَجِدُونَ نِكَاحًا۔" تِم لوٗکھ کٔرِن سا پاک دامنی اختیار، یِم نہٕ وُنہِ نکاح لبان چھِ کِہیٖنۍ تہِ۔ "حَتَّى يُغْنِيَهُمُ اللَّهُ مِنْ فَضْلِهِ۔" ییٖتِس کالس اللہ تعالیٰ تِمن پننہِ فضلہٕ سۭتۍ بے نیاز کرِ۔ ییٖتِس کالس تِمن مال گژھِ حٲصِل، تیٖتِس کالس کیٛاہ کٔرِن تِم اختیار؟ پاک دامنی، یعنی پننہِ شرمہِ کٔرِن حفاظت تیٖتِس کالس۔ آوا سمجھ؟ اتھ چھُ بۄنہٕ کنہِ لیکھِتھ، یہِ تفسیر بغویس منٛز چھُ لیکھِتھ، "لِيَطْلُبِ الْعِفَّةَ عَنِ الْحَرَامِ وَالزِّنَا الَّذِينَ لَا يَجِدُونَ مَا لَا يَنْكِحُونَ بِهِ لِلصَّدَاقِ وَالنَّفَقَةِ۔" یعنی تِم لوٗکھ بٔچِن سا، حرام نِش بچٲوِن پنُن پان، بدکٲری نِش بچٲوِن پنُن پان، یِم نہٕ نکاح خٲطرٕ وُنہِ لبان چھِ، مہرٕ چھُنہٕ تِمن کِہیٖنۍ تہِ، یا خرچہٕ ہٮ۪کن نہٕ تِم کٔرِتھ کِہیٖنۍ تہِ خاندارنہِ پٮ۪ٹھ، تِمن آو کیٛاہ وننہٕ؟ تِم کٔرِن سا پاک دامنی اختیار، بدکٲری منٛز پیٚیہِ زیو نہٕ۔ چھُ آمُت حدیث منٛز چھُ آمُت، یُس نہٕ نکاح ہیٚکہِ کٔرِتھ، سُہ تھٲوِن سا روزٕ۔ سُہ کیٛاہ تھٲوِن؟ روزٕ۔ اگر نہٕ تٔمِس استطاعت آسہِ کِہیٖنۍ۔ ییٖتِس کالس اللہ تعالیٰ تِمن پننہِ فضلہٕ ذٔریعہٕ بے نیاز کرِ، ییٖتِس کالس اللہ تعالیٰ تِمن رزق دی۔ پٔکِو ہُمہِ سایڈٕ، چھِ دروازٕ نِش ہیوٚر، یہِ ہیوٚر یہِ۔ یہِ آیہِ یہِ سمجھ؟ اتھ منٛز تہِ کیٛاہ وننہٕ؟ یعنی یُس نہٕ نکاح لبہِ کِہیٖنۍ، نکاح نہ لبُن چھُنہٕ بہانہٕ أکِس انسانس خٲطرٕ، بہٕ پیٚمہٕ بدکٲری منٛز اور بہٕ پیٚمہٕ باقین چیٖزن منٛز، بلکہِ أمِس کیٛاہ چھُ کرُن؟ أمِس چھُ توتہِ بدکٲری نِش بچُن، توتہِ حرام چیٖزو نِش بچُن۔ اتٮ۪ن فرموو رۄبن، "وَلْيَسْتَعْفِفْ"۔ یُس یہِ چھُ اتٮ۪ن "وَلْيَسْتَعْفِفْ"، یہِ تہِ چھُ درٛامُت کمہِ منٛز؟ عَفَّ منٛز۔ یہِ چھُ باب استفعال۔ اگر تۄہہِ عربی آسہِ تگان، یہِ چھُ استفعالُک باب کمہِ منٛز؟ عَفَّ منٛز۔ یعنی یِم کٔرِن سا پاک دامنی اختیار، یِم نہٕ نکاح لبن۔ چھُنہ؟ یعنی اکھ زندگی ہُنٛد سٹیج چھُ آسان، مثال تۄہہِ منٛز تہِ آسان، یِمن نہٕ نکاح آسہِ کٔرِتھ، یہِ چھُ تِمن خٲطرٕ حُکُم۔ ہُمن چھُ پتہٕ کرنی اختیار۔ کمن؟ ییٚمِس نکاح کوٚرُکھ، اگر سُہ پتہٕ بدکٲری منٛز پیوٚو نا، اسلٲمی حکوٗمت اگر آسہِ، تٔمِس کیٛاہ چھُ؟ تٔمِس چھُ رجمُک سزا۔ لیکن ییٚمِس نہٕ نکاح کٔرِتھ آسہِ کِہیٖنۍ، مُمکِن چھُ کہِ تٔمِس چھُ زیادٕ اِمکان آسان، یہِ گژھِ حرام کٲری منٛز، یہِ گژھِ حرام چیٖزن منٛز، أمِس آو وننہٕ، ژٕ کر سا پاک دامنی اختیار۔ امہِ پتہٕ چھِ ترٛیٚیِم، رۄبن فرموو، أڑۍ چھِنہ وَنان، مطلب، مستوٗرات چھِنہ کینٛہہ وَنان، دِل گژھِ صاف آسُن۔ یہِ چھِ پٔز کَتھ۔ کلمۃ حق، یہِ چھِ پٔز کَتھ۔ أُرِیدَ بِہَا الْبَاطِلُ، لیکن یِمَن چھُ باطل مطلب آسان۔ کٲنٛسہِ وَنان، پردٕ کر اختیار، عبایا لاگ، اَصٕل پٲٹھۍ پَکھ، ہاں؟ یہِ وَنان، دِل گژھِ کیٛاہ آسُن؟ صاف۔ کَتھ ؤنِن صحیح، لیکن ییٚتٮ۪ن یہِ أمۍ استعمال کوٚر، اَتٮ۪ن اوس نہٕ یہِ کَرُن استعمال۔ دِل تہِ گژھِ صاف آسُن اور ظاہر تہِ گژھِ شریعتَس مُطٲبِق آسُن۔ وٕچھِو رۄب فرماو، "وَالْقَوَاعِدُ مِنَ النِّسَاءِ اللَّاتِي لَا يَرْجُونَ نِكَاحًا۔" زَنیو منٛز یِم واریاہ بُزرگ زَنہِ آسَن، یِم نہٕ وۄنۍ نِکاحٕچ اُمیدا آسَن تھاوان، تِم آسَن تیٖژاہ وٲنٛسہِ منٛز گٔمژٕ۔ تِمن مُتعلِق کیٛاہ وَننہٕ؟ "فَلَيْسَ عَلَيْهِنَّ جُنَاحٌ أَنْ يَضَعْنَ ثِيَابَهُنَّ۔" تِمن چھُنہٕ کانٛہہ گۄناہ اگر تِم پیٚٹھِم، یُس تِمن پیٚٹھِم لِباس چھُنہ آسان، اگر سُہ تِمن ؤسۍ تہِ پیٚیہِ، اگر نہٕ تِم ظٲہِری کانٛہہ لِباس لاگَن تیُتھ، سُہ تِمن سٲرسٕے، اگر کَلَن پٮ۪ٹھ ٲس آسان سَرٕ ژادر، اگر سۄ ؤسۍ تہِ پیٚیہِ ہے تِمن۔ تِم آسان واریاہ بُزرگ آسان۔ یا یِہوٚے بُتھ زَن، بُتھ ہٮ۪کہٕ ہن تِم یَلہٕ تھٲوِتھ، کیٛازِ تِمن چھِ آسان پَتہٕ بُزرگ زَنٮ۪ن کیٛاہ گیٚنہِ گٔمژٕ، یہِ حظ یہِ بُتھِس، اور باقٕے تِمن چھَنہٕ سۄ شہوت آسان روٗزمٕژ کِہیٖنۍ۔ اور 70 ؤری، 75 ؤری زٔنۍ آسہِ، أمِس کُس دِیہِ نِکاحُک پیغام؟ ما دی۔ اس لیے رۄب فرماوان، یِمنٕے چھِ وَنان قواعد۔ وَنان اگر ہسا یِمن کیٛاہ، بُتھ تھاوان یِم یَلَے۔ مطلب ووٚن اَتٮ۪ن، وَنان، أن یضعن ثیابہن، کانٛہہ وَنہِ یِم ہٮ۪کَن نہٕ پَلو لٲگتھٕے تہِ کِہیٖنۍ نہٕ، تہِ چھُنہٕ مُراد۔ مُراد چھُ یعنی یُس ہُمَن آو نا وَننہٕ، زیب و زیٖنت کٔرِو سا بنٛد اور باقٕے، یِمَن آو وَننہٕ، اگر یِمَن پیٚیہِ تہِ، اگر یِمَن بُتھ یَلہٕ گژھِ، پَرواے چھُنہٕ، یہِ چھُ فرمان رۄب۔ غیر متبرجات بزینة، لیکن یِم گژھن نہٕ تبرج کرٕنۍ، زیب و زیٖنت گژھن نہٕ اظہار کرٕنۍ کینٛہہ۔ اگر یہِ بُزرگ زٔنۍ تہِ چھےٚ، اگر أمِس وۄنۍ بُتھ یَلہٕ چھُ مثال، یہِ گٔژھ نہٕ اَتھ میک اپ کرٕنۍ۔ ٹھیٖک چھا؟ اچھا، وٕچھِو رۄب کیٛاہ فرماوان پَتہٕ، وَأَن یَسْتَعْفِفْنَ خَیْرٌ لَہُنَّ۔ اگر یِم تہِ کرن پاک دامنی اختیار، یِم تہِ بچن امہِ نِش، یِم تہِ کرن ہُتھے پٲٹھۍ پوٗرٕ لباس اختیار، بُتھ وُتھ تھاوان جُگٲیِتھ، یہِ چھُ یِہِنٛدِ خٲطرٕ زیادٕ بہتر۔ بُزرگ زٔنۍ، 75 ؤری، 60 ؤری، أمِس تہِ کیٛاہ وَننہٕ؟ اگر ژٕ پوٗرٕ لباسٕے لاگکھ، عفت کرکھ اختیار، یعنی ژٕ روزکھ یِمو ساروی چیٖزو نِش بٔچِتھ، یہِ چھُ چانہِ خٲطرٕ بہتر۔ یۄس وۄنۍ جوان آسہِ، نوجوان آسہِ، أمِس کیٛاہ چھُ؟ أمِس چھُ زیادٕ حق کہِ أمِس خٲطرٕ چھُ زیادٕ یہِ حُکُم، چھا ٹھیٖک؟ وۄنۍ تہِ آو وَننہٕ، بُزرگ زَنہِ تہِ آو وَننہٕ کہِ پاک دامنی کر سا اختیار۔ آو سمجھ؟ فرماوان ابن کثیر رحمۃ اللہ علیہ، وَنان، أن یَسْتَعْفِفْنَ خَیْرٌ لَہُنَّ۔ یعنی اگر یِم پاک دامن روزن، یعنی اگر یِم یِمو چیٖزو نِش پتھٕے روزن، سُہ چھُ بہتر۔ یعنی مطلب، تَرْکُ وَضْعِہِنَّ لِثِیَابِہِنَّ وَإِنْ کَانَ جَائِزًا خَیْرٌ وَأَفْضَلُ لَہُنَّ۔ یعنی اگرچہِ یِہُنٛد اوٚڑ لباس اگر یِمن ؤسۍ تہِ پیٚیہِ، مطلب بُتھِ پٮ۪ٹھ پیٚیَکھ پَلو ؤسۍ، اگرچہِ تِمن خٲطرٕ یہِ جٲیِز اوس، لیکن بہتر چھُ کہِ تِم کرن نہٕ یہِ چیٖز۔ تۄہہِ سمجھ یِوان؟ گوٚو، اَتھ منٛز چھِنہ عقل، عقل چھَنہ اَسہِ سارنٕے اِنشاءاللہ۔ ییٚلہِ یِمن بُزرگ زَنٮ۪ن آو وَننہٕ کہِ نسا، گۄڈٕ آو یِمن اِجازت دِنہٕ، تُہۍ ہسا ہیٚکِو، یعنی ییٖژاہ ہُمن پابندی چھِ، تۄہہِ چھو تھوڑا کم پابندی۔ پتہٕ فرموو رۄبن، نہ، اگر تُہۍ تہِ کٔرِو تِمے پابندی اختیار، یہِ چھُ تُہنٛدِ خٲطرٕ کیٛاہ؟ اس لیے یُس وۄنۍ توٚر نا پانے عقلہِ منٛز کیٛاہ آو تۄہہِ؟ اَمہِ پتہٕ چھُ وۄنۍ ژوٗرِم، سُہ چھُ حدیث۔ فرمان، عن أبي هريرة رضي الله عنه أنه قال، قال رسول الله صلى الله عليه وسلم۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، ثلاثة حق على الله عونهم۔ ترٛےٚ شخص چھِ تِم یِمن مدد کرُن اللہ تعالیٰ ہس مٹہِ چھُ۔ ٹھیٖک چھا؟ ترٛےٚ شخص چھِ تِم یِمن مدد کرُن اللہ تعالیٰ ہس مٹہِ چھُ۔ ییٚتٮ۪ن تھوٚومُت چھُ رۄبس حق، رۄبن پانے کوٚرمُت مقرر۔ کیٛازِ رۄبس ہیٚکہِ نہٕ کانٛہہ حق تھٲوِتھ، بلکہِ رۄب یہِ پانے پننِس ذاتس پٮ۪ٹھ حق تھاوِ۔ المجاهد في سبيل الله، یُس رۄب سٕنٛدِ وتہِ منٛز لڑن وول آسہِ، سٹرایو کرن وول آسہِ۔ والمكاتب الذي يريد الأداء۔ برونٛٹھ ٲسۍ نا غۄلام آسان، پتہٕ اوس یہِ غۄلام کران کٲم، یہِ اوس پننٮ۪ن مٲلکن سۭتۍ یہِ حظ یہِ اکھ یہِ معاہدٕ کران، ونان اوسُکھ کہِ بہٕ دِمو تۄہہِ ییٖتیٛاہ پونٛسہٕ، مےٚ کٔرِو سا تَمہِ پتہٕ یَلہٕ، مےٚ ترٛٲیزیو تَمہِ ساتہٕ، مےٚ کٔرِو سا تَمہِ پتہٕ آزاد۔ اَتھ ٲسۍ وَنان مُکاتبہ۔ کیٛاہ ٲسۍ وَنان؟ یُس یِم کَرِ ہا نا، أمِس ٲسۍ وَنان مُکاتِب۔ یہِ اوس نہٕ لیکھان ہُمَن سۭتۍ کِتابہٕ لیکھان، یہِ اوس وَنان، بہٕ دِمو تۄہہِ ییٖتیٛاہ پونٛسہٕ، ییٖتیٛاہ دِرہَم زیٖنِتھ، پَتہٕ کٔرِو سا مےٚ تُہۍ آزاد۔ رسول اللہ علیہ الصلوۃ والسلام فرموو، أمِس پٮ۪ٹھ، أمِس تہِ مدد کرُن چھُ رۄبَس مَتہِ۔ تُہۍ چھِو اِسلام کہِ کُس اوس یَژھان کہِ غۄلام گژھِ آزاد گژھٕنۍ؟ سلیوری ٲس نا تَمہِ ساتہٕ، لیکن اِسلامَن چھِ تِم وَتہٕ تھایمَژٕ، وَنان رۄب کَرِ أمِس مدد، یُس غۄلام پنٛنِس پانَس آزاد کرناونہٕ خٲطرٕ پنٛنٮ۪ن مٲلکَن سۭتۍ کیٛاہ دستاویز لیکھِ ہا۔ لیکن أمِس کیٛاہ اوس غرض؟ یُریٖدُ الاداء، أمِس اوس غرض کہِ بہٕ والہٕ یہِ نکھٕ۔ دستاویزٕے یوت لیکھِ نہٕ کینٛہہ، بلکہِ پَتہٕ کَرِ یہِ اَتھ خٲطرٕ محنت اور یِم پونٛسہٕ دِیہِ یِمَن، پَنُن پان آزاد۔ گوٚو أمِس چھُ مَٹہِ چھُ رۄبَس کہِ رۄب کیٛاہ کَرِ أمِس مدد۔ اور ترٛیٚیِم، والناکح الذی یرید العفاف، سُہ نکاح کرن وول یُس پننہِ امہِ نکاح ذٔریعہٕ پاک دامنی یژھان آسہِ۔ سُہ آسہِ ونان، بہٕ بچہٕ حرام کٲری نِش۔ تۄہہِ سمجھ یِوان؟ گوٚو أمِس پٮ۪ٹھ تہِ چھُ، أمِس تہِ چھُ مَٹہِ کہِ، یعنی أمۍ سُنٛد تہِ چھُ مَٹہِ رۄبَس پٮ۪ٹھ کہِ رۄب کیٛاہ کرِ أمِس۔ دروازس نِش ؤتھِو تھوٚد، ییٚکیٛاہ ہُپٲرۍ چھَنہ جاے۔ کُنہِ سایڈٕ چھِ جاے، ؤتھِو، ؤتھِو دروازٕ نِش تھوٚد۔ سمجھ آوا یہِ؟ اتھ منٛز کیٛاہ وننہٕ کٔمِس؟ ترٛیٚیِم شخص یُس یتھ ٹاپِکس سۭتۍ چھُ ہٮ۪وان تعلق، سُہ شخص یُس نکاح کرِ کمہِ خٲطرٕ؟ کہِ یعنی بہٕ گوٚژھُس پاک دامنی اختیار کرُن، بہٕ گوٚژھُس حرام کٲری نِش بچُن۔ یعنی رسول اللہ علیہ السلام فرموو، رۄبس چھُ مَٹہِ کہِ رۄب کرِ أمِس مدد۔ گوٚو نکاحس منٛز گژھِ یہِ مقصد آسُن۔ نتہٕ آسہِ کٲنٛسہِ مقصد نکاحس منٛز کہِ یعنی کٲنٛسہِ ہٕنٛز خوٗبصوٗرتی آسٮ۪س مقصد نکاح، سُہ تہِ چھُ اکھ مقصد، لیکن بُنیٲدی چھُنہٕ سُہ۔ یا کٲنٛسہِ ہُنٛد مال آسٮ۪س مقصد، عیش و آرام آسٮ۪س مقصد، تِم چھِ سیکنڈری اور ٹرشری اور باقٕے، تِمن چھِنہٕ تیٖژاہ اہمیت کینٛہہ۔ لیکن بوٚڑ کیٛاہ چھُ؟ یعنی یہِ کرِ امہِ موٗجوٗب نکاح، بہٕ روزٕ حرام کٲری نِش بچہٕ۔ أمِس کرِ رۄب اتھ منٛز مدد، أمِس گژھِ یہِ ضروٗری حٲصِل۔ تۄہہِ سمجھ یِوان؟ گوٚو اتہِ توٚر فِکرِ پاک دامنی ہٕنٛز اہمیت کیٛاہ چھےٚ، کہِ یُس نکاح کرِ امے موٗجوٗب، رۄب کرِ أمِس اتھ منٛز مدد۔ تۄہہِ سمجھ یِوان؟ بہٕ چھُس ییٚتٮ۪ن تران۔ اور پوٗنٛژِم چیٖز، عبادہ بن صامت رضی اللہ عنہ نِش چھِ روایت کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو، "اضمنوا لی ستا من انفسکم اضمن لکم الجنہ۔" مےٚ دِیِو سا تُہۍ ضمانت شٮ۪ن چیٖزن ہٕنٛز، بہٕ دِمو تۄہہِ کَمِچ ضمانت؟ جنتٕچ۔ یعنی تُہۍ نِیِو مےٚ شٮ۪ن چیٖزن ہٕنٛز گارنٹی، بہٕ دِمو تۄہہِ جنتٕچ گارنٹی۔ کُس دی گارنٹی؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ آ، اتھ منٛز چھُ آمُت، عبدالرحمن مبارک پوری صٲب چھُ ونان تحفۃ الاحوذی منٛز، العفاف العفۃ من الزنا۔ یعنی ییٚمِس ہسا غرض آسہِ عفاف، عفاف مطلب کیٛاہ گوٚو؟ بدکٲری نِش پاک روزُن۔ بہٕ نسا گوٚژھُس نہٕ بدکٲری منٛز پیوٚن کِہیٖنۍ۔ ییٚمِس نکاح نِش یہِ غرض آسہِ، رۄب کرِ أمِس ضروٗر مدد۔ اچھا، امہِ پتہٕ یُس حدیث چھُ، رسول اللہ علیہ الصلوۃ والسلام فرمو، تُہۍ دِیِو مےٚ شٮ۪ن چیٖزن ہٕنٛز گارنٹی، بہٕ دِمو تۄہہِ کَمِچ گارنٹی؟ جنتٕچ۔ تِمن شٮ۪ن چیٖزن منٛز فرمو رسول اللہ علیہ الصلوۃ والسلامو، فرمووُکھ، "واحفظوا فروجکم"، پنٕنٮ۪ن شرم گاہن کٔرِو حفاظت۔ حرام کٲری منٛز مہٕ پیٚیِو، بدکٲری مہٕ کٔرِو کِہیٖنۍ۔ بیٚیہِ کیٛاہ فرمووُکھ؟ "وغضوا ابصارکم"، اور پننہِ چشمہٕ تھٲیِو جُکٲوِتھ۔ یعنی شہوت سان مہٕ وٕچھِو کٲنٛسہِ کُن۔ تۄہہِ سمجھ یِوان؟ یہِ آوا سمجھ؟ گوٚو یِمو شیٚیو چیٖزو منٛز آیہِ زٕ چیٖز، اتھ کتھ سۭتۍ چھُ تعلق؟ پاک دامنی سۭتۍ۔ گوٚو مٲنۍ تو شےٚ پیپر چھِ أمِس پاس کرٕنۍ جنتس منٛز گژھنہٕ خٲطرٕ، تِمو منٛز چھِ زٕ یتھ پاک دامنی سۭتۍ تعلق چھُ، کہِ اکھ چھِ أمِس بدکٲری نِش پنُن پان بچاوُن، حرام کٲری نِش پنُن پان بچاوُن، اور پننہِ چشمہٕ جُکاونہِ حرام نِش اور شہوت سان کٲنٛسہِ کُن وٕچھنہٕ نِش۔ تۄہہِ سمجھ یِوان؟ بس ٹھیٖک۔ توٚرا فِکرِ اَمہِ تَل؟ گوٚو پاک دامنی اختیار کرٕنۍ چھِ تِمو چیٖزو منٛز یتھ پٮ۪ٹھ رسول اللہ علیہ الصلوۃ والسلامو جنتٕچ ضمانت دِژ۔ گوٚو یہِ ما آسہِ لۄکٕٹ چیٖز؟ رسول اللہ علیہ الصلوۃ والسلام فرموو أکِس حدیثس منٛز کہِ جنت چھُ تلوارن ہٕنٛدِس سایس منٛز۔ مثال صحابن پیوٚو نا، یعنی صحابہ گُزرے، تِم گٔے شہیٖد غزوہ احدس منٛز اور باقین غزواتن منٛز، گٔے نا؟ تِمن پیوٚو مکہ ترٛاوُن، پنُن سرزمیٖن ترٛاوُن، مال ترٛاوُن، اولاد ترٛاوٕنۍ، مول موج ترٛاوُن، اور اتے گوٚو تِمن کیٛاہ حٲصِل؟ جنت۔ اور تُہۍ وٕچھِو، جنت ما چھُ یہِ، یعنی یِتھ کٔنۍ رسول اللہ علیہ الصلوۃ والسلام فرموو أکِس حدیثس منٛز، "الا ان سلعۃ اللہ غالیہ"، فرمووُکھ، خبردار، رۄبہٕ سُنٛد یُس سامان چھُنا، یُس کموڈِٹی، یعنی یُس تُہۍ مٔلۍ چھِو ہٮ۪وان، یہِ ہسا چھُ درٛوٚگ۔ "الا ان سلعۃ اللہ الجنہ"، خبردار، رۄبہٕ سُنٛد یہِ سامان یُس چھُ، سُہ کیٛاہ چھُ؟ سُہ ہسا چھُ جنت۔ جنت۔ گوٚو جنت چھُ کیٛاہ؟ یہِ چھُ درٛوٚگ، یہِ چھُنہٕ لۄکُٹ، یہِ حظ یہِ حٲصِل کرُن سہل۔ آ سمجھ، لیکن یہِ چھُ پتہٕ رۄبہٕ سُنٛد فضل، رۄب چھُ أمِس یہِ جنت عطا کران۔ تۄہہِ سمجھ یِوان؟ اس لیے أتھۍ منٛز گوٚو، ییٚلہِ یہِ جنت کِتھ پٲٹھۍ گژھِ حٲصِل؟ اتھ منٛز فرمٲے زٕ چیٖز رسول اللہ علیہ الصلوۃ والسلام، پاک دامنی سۭتۍ یِمن تعلق چھُ۔ گوٚو أمِس کھینٛچن، یعنی دُنیاہَس منٛز چھُنا، أسۍ چھِ سٲری ییٚتھۍ دُنیاہَس منٛز بسان، ییٚتھۍ پلینیٹس پٮ۪ٹھ، ییٚتھۍ سوسایٹی منٛز۔ أسۍ چھِ وٕچھان کہِ کوٗتاہ سٹرایو چھُ اِنسانَس پٮ۪وان کَرُن، محنت پٮ۪وان کَرٕنۍ کہِ بہٕ گوٚژھُس پاک دامن روزُن۔ أمِس چھُ آسان چارو طرف شیطان کھینٛچان کہِ نہ سا، یِتھ پٲٹھۍ تہٕ یِتھ پٲٹھۍ کر ژٕ۔ چھا ٹھیٖک؟ گوٚو اس لیے یِمو سۭتۍ توٚر اَسہِ فِکرِ، یِم آیتہِ کینٛہہ وٕچھِ اَسہِ اور بیٚیہِ وٕچھِ اَسہِ احادیث، یِمو تَل توٚر اَسہِ فِکرِ کہِ پاک دامنی ہٕنٛز اہمیت کیٛاہ چھِ۔ توٚرا فِکرِ؟ رۄبن تہِ دیُت اَمیُک حُکُم، رسول اللہ علیہ الصلوۃ والسلام تہِ دیُت اَمیُک حُکُم، اور جنتٕچ بشارت تہِ آیہِ اَتھ پٮ۪ٹھ دِنہٕ، اور بیٚیہِ آو وَننہٕ، ییٚمِس نِکاحس منٛز تہِ یِہوٚے غرض آسہِ، تٔمِس آسہِ اللہ تعالیٰ سُنٛد مدد شاملِ حال۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ گوٚو دوٚیِم چیٖز۔ تیز ما چھُس بہٕ پکان؟ نہ۔ اَمہِ پتہٕ چھُ، وٕچھِو، یُتھُے اَسہِ ووٚن نا پاک دامنی اختیار کرٕنۍ، اَسہِ کوٚر خاص طور پر، یعنی ییٚتٮ۪ن یُس موڈسٹی چھِنہ أسۍ وَنان، أسۍ چھِ وَنان سۄ موڈسٹی یَتھ، یعنی اَکھ اِنسان بَچہِ، أکیٛاہ ہُپٲرۍ چھِ جاے، تٔرِو ہُپٲرۍ، اَتٮ۪ن ؤنِو دروازَس نِش۔ أکیٛاہ یَپٲرۍ تہِ چھِ جاے، ییٚمہِ سایڈٕ چھِ۔ تُہۍ ٲسِو نا وَنان أتھی دروازَس نِش، ٲسِو نا وَنان، مےٚ چھُنہ تَگان یِتھ پٲٹھۍ پَتہٕ وَنُن۔ تُہۍ ٲسۍزیو أتھی وَنان، ہا؟ ہُپٲرۍ تہِ چھِ جاے۔ یُتھُے اَسہِ ووٚن نا ییٚتٮ۪ن پاک دامنی اختیار کَرٕنۍ یا موڈسٹ روزُن أکِس اِنسان سٕنٛز یا عفت آسٕنۍ، اَسہِ نیوٗ اَتھ اَکھ معنی، سُہ گوٚو بدکٲری نِش بَچُن، حرام کٲری نِش بَچُن، یعنی یِمَن اَتھ سۭتۍ تعلق چھُ۔ آوا سمجھ؟ یعنی بدکٲری سۭتۍ، یِم بدکٲری کُن أکِس اِنسانَس کھینٛچَن، آوا سمجھ؟ یِمَن تَتھ سۭتۍ تعلق چھُ۔ لیکن نَتہٕ یُس یہِ عفت چھےٚ نا، نَتہٕ اَتھ چھِ مُختٔلِف اقسام۔ ییٚمہِ تَل تَرِ اَسہِ فِکرِ کہِ عفت کۭژاہ، یعنی، وسیع اَتھ معنی تھاوان چھُ۔ ٹھیٖک چھا؟ گویا کہِ عفت یُس چھُ نا، عفت یُس یہِ لفظ چھُ، پاک دامنی یُس چھُ، یہِ چھُ مُختٔلِف طریٖقن پٮ۪ٹھ تقسیٖم آمٕژ کرنہٕ۔ محمد ابن صالح ابن عثیمین رحمۃ اللہ علیہ، تِم چھِ وَنان کہِ عفتس ہسا چھِ زٕ قٕسم۔ کٔژ قٕسم؟ زٕ قٕسم۔ گۄڈٕنیُک ہسا گوٚو، گۄڈٕنیُک قٕسم ہسا چھُ، یعنی شہوت فرج، یعنی جنسی خواہشات سے عفت۔ یِم جنسی خواہشات چھِ آسان، یِمو نِش عفت اختیار کرٕنۍ۔ یہ زنا اور اس کے تمام اسباب سے اجتناب ہے۔ یعنی بدکٲری اور بدکٲری ہٕنٛدۍ یِم تمام اسباب چھِ، تِمو نِش اجتناب۔ اکھ بدکٲری نِش، بدکٲری منٛز گوٚژھ نہٕ اکھ اِنسان پیوٚن کینٛہہ۔ اور بیٚیہِ تِم چیٖز یِم أمِس کیٛاہ بدکٲری کُن کھینٛچن، تِمو نِش پاک دامنی اختیار کرٕنۍ۔ اتھ چھِ أسۍ ونان کیٛاہ؟ یعنی شہوت فرج سے عفت۔ چھا ٹھیٖک؟ دوٚیِم گوٚو شہوتِ بطن۔ سُہ کیٛاہ گوٚو؟ پیٹ کی خواہش۔ چھُنہ اِنسانَس چھِنہ آسان یٔڈ ہٕنٛز تہِ خواہشات۔ اس کا مطلب ہے کہ لوگوں سے مانگنے سے بچن، لُکن منٛگنہٕ نِش بچُن۔ لُکن نہٕ منٛگُن، لُکن برونٛٹھ کنہِ نہٕ اَتھٕ دارٕنۍ، یہِ تہِ چھِ عفت۔ یعنی عفتس منٛز کیٛاہ معنی وَنیو اَسہِ؟ رُکاوُن کانٛہہ چیٖز، اجتناب کرُن۔ گوٚو لُکن برونٛٹھ کنہِ اَتھٕ دارنہٕ نِش اجتناب کرُن، یہِ تہِ چھِ پاک دامنی۔ لیکن ییٚتٮ۪ن یَتھ ٹاپِکس منٛز چھِنہٕ أسۍ تَتھ مُتعلِق کَتھ کران، لیکن یہِ گژھو أسۍ یاد تھاوٕنۍ، عفتس منٛز چھُ یہِ تہِ یِوان۔ اور یِتھے پٲٹھۍ لیکھِتھ عبدالعزیز محمد السلمان، یِہٕنٛز اکھ کِتاب چھےٚ موارد الظمآن لدروس اہل الزمان، اتھ منٛز چھِ بیٚیہِ زٕ قٕسم ذِکِر کران، ونان محرمات سے عفت، یعنی باقیو حرام چیٖزو نِش پتھ روزُن۔ اتھ منٛز چھِ یِوان یِمے بدکٲری علاوٕ اور یعنی ہوموسیکسویلٹی اور زیوِ ہٕنٛز بے احتیٲطی، زیو کری غلط طریٖقہٕ اوس استعمال، گوٚو امہِ نِش یعنی اجتناب کرُن، گوٚو یہِ تہِ چھُ عفتُک کٔژِم قٕسم؟ ترٛیٚیِم۔ اور ژوٗرِم گوٚو گناہوں سے عفت، یعنی مآثم۔ اکھ گوٚو محرمات اور دوٚیِم کیٛاہ چھُ؟ مآثم سے عفت۔ مطلب اتھ منٛز گٔے اس میں کھلے عام ظلم اور خفیہ خیانت سے بچنا شامل ہے۔ ظُلُم کرُن کٲنٛسہِ یا خیانت کرٕنۍ، امہِ نِش بچُن، اتھ منٛز چھِ یِم چیٖز شامل۔ کٔژ قٕسم گٔے؟ ژور قٕسم۔ گوٚو عفت چھُ اکھ وسیع اکھ لفظ، اتھ منٛز چھُ سورُے یِوان۔ مٲنۍ تو، تمام حرام چیٖزو نِش بچُن، یہِ کیٛاہ چھِ؟ عفت۔ لیکن أسۍ کتھ مُتعلق چھِ وَنان؟ أسۍ چھِ کران خاص أکِس کانٹیکسٹس منٛز کتھ، یتھ کتھ سۭتۍ چھُ، یعنی بدکٲری سۭتۍ، اور بدکٲری کُن یِم نِوان چھِ أمِس چیٖز، تِمو نِش چھُ بچُن۔ أسۍ چھِ وٕنکیٚس تتھ مُتعلق، گوٚو پران۔ امہِ پتہٕ ونان کینٛہہ علماہو ووٚن، جسمہٕ کیو تانو اعتبار کٔر تِمو عفتس تقسیٖم۔ مثال، تِمو ووٚن عفتس ہسا چھِ ستھ قٕسم۔ عفت اللسان، یعنی زیو تھاوٕنۍ پاک، زیوِ سۭتۍ نہٕ نافرمٲنی واجٮ۪نۍ کتھٕ کرنہِ۔ عفت النظر، نظرٕ تھاونہِ پاک، نظرو سۭتۍ نہٕ حرام چیٖز وٕچھِنۍ۔ عفت السمع، کن تھاوٕنۍ پاک، کنو سۭتۍ نہٕ حرام چیٖز بوزٕنۍ۔ مثال، حرام چیٖز ونٕنۍ، اتھ منٛز کیٛاہ چھُ یِوان؟ شرک اور کفریہ کلام، غیبت کرٕنۍ اور چُغلہِ کھیٚنۍ، تہمت لگاوٕنۍ کٲنٛسہِ۔ چھا ٹھیٖک؟ یِم کیٛاہ؟ یِم چھِ کرٕنۍ، چھِنہ؟ نہ، یِمو نِش چھُ پتھ روزُن، چھا؟ اور یِتھے پٲٹھۍ نظر، یعنی وٕچھُن، حرام وٕچھُن۔ مثال، اتھ منٛز کیٛاہ یی؟ غیر محرمن کُن شہوت سان وٕچھُن، بغیر ضروٗرت وٕچھُن۔ اور یِتھے پٲٹھۍ اکھ گوٚو یِتھ پٲٹھۍ وٕچھان، دوٚیِم کیٛاہ گوٚو؟ فونس پٮ۪ٹھ آسہِ وٕچھان، فِلمہٕ آسہِ وٕچھان، آو سمجھ؟ ریٖل آسہِ وٕچھان یوٗٹیوٗبس پٮ۪ٹھ، فیس بُکس پٮ۪ٹھ اور انسٹاہس پٮ۪ٹھ اور باقٕے۔ امہِ نِش چھُ بچُن۔ یِتھے پٲٹھۍ عفت السمع، کن بچاوٕنۍ پنٕنۍ۔ مثال، کنن ہٕنٛز پاک دامنی کیٛاہ چھِ؟ یعنی میوٗزِک نہٕ بوزُن کِہیٖنۍ تہِ۔ تِم چیٖز، یعنی غیبت، یعنی کانٛہہ آسہِ غیبت کران، اتٮ۪ن نہٕ بوزُن، اتٮ۪ن نہٕ روزُن، یا تٔمِس منع کرُن، نہ تھوٚد وۄتھُن۔ چھُنہ یِمو چیٖزو نِش بچُن؟ اچھا، عفت الید، اتھٕ پنُن تھاوُن پاک، یعنی اتھٕ نہٕ حرام چیٖزن کُن تُلُن۔ عفت البطن، بیٛاکھ گوٚو کیٛاہ؟ یٔڈ پنٕنۍ پاک تھاوٕنۍ، اتھ منٛز نہٕ حرام ترٛاوُن کِہیٖنۍ تہِ۔ اور عفت الفرج، شرمگاہٕچ پٲکی اختیار کرٕنۍ۔ آو سمجھ؟ یعنی بدکٲری منٛز نہٕ پیوٚن کینٛہہ۔ آو سمجھ؟ اور عفت الرجل، کھۄر پنُن پاک تھاوُن، حرامس کُن نہٕ پکُن۔ کُنہِ جایہِ آسہِ کانٛہہ حرام کٲری، کُنہِ جایہِ آسہِ کانٛہہ رِکاڈن ہٕنٛدۍ مجلس، یہِ وَنہِ کیٛاہ؟ بہٕ ہسا گژھٕ توٗرۍ آز۔ فلٲنۍ جایہِ ہسا چھُ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ حرام کٲری، اختلاط چھُ، بہٕ گژھٕ تور آز۔ گوٚو اَمہِ نِش چھُ پنُن کھۄر تھاوٕنۍ محفوٗظ۔ گوٚو یِتھ پٲٹھۍ أسۍ کینٛہہ علماہو کٔرۍ تانو اعتبارٕ۔ گوٚو مطلب کیٛاہ چھُ؟ اگر أسۍ کانٛہہ وَنہِ پاک دامنی کیٛاہ گٔے؟ براڈ ٹرم ہسا چھِ یہِ، أسۍ وَنوس، یعنی سورُے پنُن وجوٗد رۄبہٕ سٕنٛدیو نافرمٲنی نِش بچاوُن۔ چھُنہ؟ بس ٹھیٖک۔ اگر أسۍ وَنو، اگر أسۍ بیٚین الفاظن منٛز وَنو کہِ دیٖن ہسا چھُ سٲرٕے پاک دامنی۔ چھُنہ پوٚز؟ سون دیٖنِ اسلام کیٛاہ چھُ؟ یہِ چھِ پاک دامنی اور یہِ چھِ عفت۔ چھا پوٚز کِنہٕ کِہیٖنۍ؟ کیٛازِ؟ تمام حرام کامٮ۪ن نِش بچُن۔ تَتھ منٛز کیٛاہ یی؟ اَکھ چھُ حرام نِش بچُن اور بیٚیہِ یِم واجبات چھِ، تِم چھِ ادا کرٕنۍ۔ کیٛازِ؟ واجبات ادا نہ کرٕنۍ، یہِ تہِ چھُ حرام، چھُنہ؟ اگر نہٕ کانٛہہ واجبات ادا کرِ کِہیٖنۍ، أمۍ کیٛاہ کوٚر؟ أمۍ کوٚر نا حرام کٲم؟ گوٚو تَمہِ نِش تہِ بچُن۔ گوٚو أسۍ ہٮ۪کو ؤنِتھ کہِ سون سورُے دیٖن کیٛاہ چھُ؟ یہِ چھِ عفت، یہِ چھِ پاک دامنی۔ تۄہہِ سمجھ یِوان؟ اَمہِ پتہٕ چھُ اَسہِ وۄنۍ وٕچھُن، یا وۄنۍ سمجھ یوٚتَن تام اَسہِ وٕچھ اَکھ کہِ، یعنی گۄڈٕنیُک چیٖز وٕچھ اَسہِ کہِ عفت یُس چھُنہ لفظ، پاک دامنی یا موڈسٹی، یہِ کَتہِ چھُ درٛامُت؟ یہِ چھُ درٛامُت عفہ منٛز۔ اور اَسہِ وٕچھ کہِ یہِ چھِ اَکھ چویِس أکِس اِنسان سٕنٛز، یہِ چھَنہٕ أمِس زَنہِ پٮ۪ٹھ یا أکِس مردَس پٮ۪ٹھ تھوپنہٕ یِوان کینٛہہ، یہِ چھُنہٕ جھگڑَن اَتھ منٛز یِوان کینٛہہ، بلکہِ یہِ چھِ أمۍ سٕنٛز با اختیار آسنٕچ نِشٲنی۔ یہِ چھِ أمۍ سٕنٛز نِشٲنی کہِ یہِ چھُنہٕ ٹرینڈ فالو کران کینٛہہ، یہِ چھُنہٕ توکُن ناو پَنٕنۍ ترٛاوان کینٛہہ، یَپٲرۍ یہِ لُکَن وٕچھِ، یَپٲرۍ یہِ تعریٖف وٕچھِ مِلان، یہِ کَرِ تِمَے چیٖز، یہِ کَرِ پَنُن جسم تہِ ظٲہِر۔ تۄہہِ سمجھ یِوان؟ یُتھُے یہِ عفت چھُ کران اختیار، اَمہِ تَل کیٛاہ چھُ تران فِکرِ؟ اَمہِ تَل چھُ تران فِکرِ، یہِ چھُنہٕ کٲنٛسہِ ہٕنٛدٮ۪ن باقین ہُنٛد غۄلام چھُنہٕ یہِ۔ اچھا، دوٚیِم کیٛاہ وٕچھ اَسہِ اَتھ منٛز؟ پاک دامنی ہُنٛد کیٛاہ حُکُم کیٛاہ چھُ؟ اَسہِ وٕچھ کہِ قرآن و سُنتَس منٛز کِتھ پٲٹھۍ چھُ اللہ تعالیٰ اَتھ کُن اَسہِ رہنمٲیی فرماوان۔ وٕچھ نا اَسہِ؟ اَکھ وٕچھ اَسہِ آیتہٕ اور بیٚیہِ وٕچھ اَسہِ احادیث اَتھ منٛز، حدیث زٕ وٕچھ اَسہِ۔ اور ترٛیٚیِم وٕچھ اَسہِ عفتٕچ کیٛاہ تقسیٖم۔ آو سمجھ؟ اَسہِ وٕچھ کہِ یعنی اَکھ وٕچھ اَسہِ اَتھ ژور قٕسمٕچ تقسیٖم اور دوٚیِم وٕچھ اَسہِ کہِ جسمہٕ کیو تانو اعتبار تقسیٖم۔ وٕچھا؟ اَمہِ پتہٕ چھُ اَسہِ وۄنۍ بیٛاکھ چیٖز، سُہ گوٚو عفت کے حصول کے ثمرات۔ اگر أکِس اِنسانَس عفت حٲصِل گژھِ، پاک دامن زندگی یی، ماڈسٹی یی أکِس اِنسانَس منٛز، أکِس زَنہِ منٛز، أمِس کم کم فوائد گژھن حٲصِل؟ چھُنہ، یعنی یۄس سٲنۍ سوسایٹی چھَنہ، یَتھ منٛز أسۍ بسان چھِ، یہِ چھُنہ، یعنی سوسایٹی کَمہِ ساتہٕ چھِ بَنان؟ ییٚمہِ ساتہٕ گُتٕلۍ افراد سَمن۔ مطلب، سانے سۭتۍ چھِنہ، یہِ چھِنہ اَتھ منٛز افراد، سانے سۭتۍ چھِ یہِ سوسایٹی وجوٗدَس منٛز یِوان۔ ییٚلہِ سوسایٹی ہُنٛد ہر کانٛہہ شخص پاک دامن بَنہِ، ماڈسٹ بَنہِ، عفت أمِس منٛز یی، اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ کم کم فوائد حٲصِل گژھن؟ أسۍ کیٛازِ پَرو یِم ثمرات، کیٛازِ پَرو أسۍ؟ تاکہِ ییٚلہِ أسۍ وٕچھو نا، یِم یِم فوائد چھِ اَسہِ حٲصِل گژھان، اَمہِ سۭتۍ مِلہِ اَسہِ یعنی حِرص کہِ أسۍ تہِ گژھو یعنی کوٗشِش کَرٕنۍ، أسۍ گژھو پنٛنِس پانَس منٛز زیادٕ زیادٕ ماڈسٹی اَنٕنۍ۔ تۄہہِ سمجھ یِوان؟ اس لیے وٕچھ اَسہِ وٕچھِنۍ یِمَے کہِ اَمِکۍ ثمرات کیٛاہ چھِ۔ ییٚتٮ۪ن چھِ لیکھِتھ 12 ثمرات۔ کۭتیٛاہ؟ 12۔ گۄڈٕنیُکُے چھُ اَتھ منٛز ایمان کی تکمیل۔ گۄڈٕنِچ کیٛاہ چھِ؟ یُتھُے اَکھ اِنسان پاک دامنی اختیار کَرِ، بدکٲری نِش بَچہِ، حرام کٲری نِش بَچہِ، اَمہِ سۭتۍ چھُ أمۍ سُنٛد ایمان مُکمل گژھان۔ أمِس چھُ اَمہِ سۭتۍ ایمان کیٛاہ گژھان؟ مُکمل گژھان۔ أسۍ چھِ وٕچھان کہِ اللہ تعالیٰ فرماوان، "إن الذين اتقوا"۔ اللہ تعالیٰ فرماوان سورہ اعرافس منٛز، تھٲیزیو لیکھِتھ، سورہ اعرافس منٛز آیت نمبر 201۔ فرماوان، "إن الذين اتقوا"، بے شک تِم لوٗکھ یِم ہسا پرہیزگار آسان چھِ۔ یِم کیٛاہ آسان چھِ؟ یِم پرہیزگار لوٗکھ آسان چھِ، "إذا مسهم طائف من الشيطان"، ییٚلہِ ہسا تِمن کیٛاہ ٹچ چھُ کران، ییٚمہِ ساتہٕ تِمن شیطان سٕنٛدِ طرفہٕ کانٛہہ ٹچ کران چھُ، یعنی شیطان چھُ تِمن حملہٕ آور گژھان، "تذكروا"، تِم چھِ ہُشار گژھان۔ ہاں، "فإذا هم مبصرون"، اور اچانک چھُ لگان تِم وٕچھنہِ، یعنی تِم چھِ ہوش و حواسن منٛز یِوان۔ تۄہہِ سمجھ یِوان؟ یِم کیٛازِ چھِ یِوان؟ رۄبن کیٛاہ فرموو؟ "إن الذين اتقوا"۔ یِم چھِ آسان پرہیزگار، یِم چھِ آسان رۄب سٕنٛدٮ۪ن فرامینن پٮ۪ٹھ عمل کرن وٲلۍ۔ گوٚو، یُس رۄب سُنٛد فرما بردار بنٛدٕ تہِ آسہِ نا، شیطان چھُ کُنہِ ساتہٕ تٔمِس تہِ حملہٕ کران۔ شیطان چھُ کُنہِ ساتہٕ تٔمِس تہِ حملہٕ، لیکن سُہ کیٛاہ چھُ؟ سُہ چھُنہٕ أتھۍ منٛز پتہٕ روزان، سُہ چھُ فوراً یا تٔمِس چھِ یاد دہٲنی گژھان اور سُہ چھُ اچانک روزان ہُشار گژھان۔ مطلب، کٲنٛسہِ چھُ تٔتھۍ منٛز یی زن کٲنٛسہِ نِندرِ ٹھۄل وٕنکیٚس، بہٕ کرٕ تٔمِس، سُہ گژھِ نا پانے ہُشار، تٔمِس یی نہٕ تَمہِ پتہٕ اینڈس تام نِندٕر، سُہ وَنہِ، یہِ کرِ بیٛاکھ ٹاسک۔ اس لیے گوٚو اَتٮ۪ن کیٛاہ فرموو رۄبن؟ یہِ کمن چھِ، یہِ خوٗبی کمن چھِ؟ یِم تقویٰ وٲلۍ آسان۔ اور ییٚلہِ اکھ اِنسان چھُنہ، وٕچھِو، ییٚلہِ اکھ اِنسان شیطانس خلاف لڑِ، یہِ گوٚو ہُشار، یہِ دی نہٕ وۄنۍ شیطانس پننِس پانس پٮ۪ٹھ حملہٕ آور گژھنہٕ، یہِ کرِ نہٕ شیطان سٕنٛز فرما بردٲری اَمہِ پتہٕ۔ اَسہِ چھُنہ پتہ کہِ یُتھُے اکھ اِنسان نیک عملہٕ کران چھُ، أمِس چھُ ایٖمانس منٛز کیٛاہ گژھان؟ اضافہٕ۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ چھُ تھاوُن یاد، یعنی یِتھ پٲٹھۍ کینٛہہ علماء چھِ ونان چھِ، نیکی کرٕنۍ ہسا چھِ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اکھ اِنسان پہاڑس کھسان چھُ۔ چھُنہ؟ پہاڑس کھسُن کیٛاہ چھُ؟ یوٗتاہ یہِ نیکی چھُنہ زیادٕ کران، پتہٕ أمِس چھُ شیطان پتہٕ ونان کہِ یہِ والن بہٕ بیٚیہِ بۄن، أمِس چھُ پٮ۪وان بیٚیہِ سٹرایو کرُن، چھُنہ پٮ۪وان محنت کرٕنۍ۔ مگر یوٗتاہ یہِ زیادٕ زیادٕ نیکی کرِ نا، یہِ کوٚت چھُ کھسان؟ ہیوٚر، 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 ہیوٚر۔ أمِس چھُ تھزر تہٕ بجر حٲصِل گژھان۔ اور کُنہِ نتہٕ کُنہِ دۄہ چھُ پتہٕ کوٚت واتان یہِ؟ ہیوٚر، ٹاپس پٮ۪ٹھ۔ پتہٕ چھُنہٕ یہِ بۄن وسان۔ اور بُرٲیی چھِ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ پہاڑس وسُن چھُ۔ یوٗتاہ یہِ اکھ اکھ گۄناہ کران چھُنہ، تیوٗتاہ چھُ أمِس بیٛاکھ گۄناہ سہل گژھان کرُن۔ اوٚتَتھ تام اوس شیطان کوٚر أمِس، أمِس لوٚگ شیطانس اوٚڑ گٲنٛٹہٕ أمِس گُمراہ کرنس۔ یُتھُے یہِ اکھ گۄناہ کرِ نا، وۄنۍ لگن تٔمِس 25 مِنٹ مثال۔ اَمہِ پتہٕ لگن 20 مِنٹ، اَمہِ پتہٕ لگہِ 5 مِنٹ، اَمہِ پتہٕ آسہِ نہٕ شیطانس أمِس پٮ۪وان وننٕچ ضروٗرت، یہِ آسہِ پانے پوٚتُس تِم گۄناہ کران۔ تۄہہِ سمجھ یِوان؟ گوٚو یُتھُے اکھ انسان یعنی عفت کرِ، پاک دامنی کرِ اختیار، أمِس آسہِ شیطان ونان کہِ ژٕ گژھ یِمن حرام کٲری منٛز، ژٕ مہٕ کر شرعی لباس، مہٕ کر اختیار ژٕ کِہیٖنۍ، وٕچھ موبایلس پٮ۪ٹھ گنٛدٕ گنٛدٕ چیٖز، یہِ آسہِ نہٕ مانان، یہِ آسہِ ونان، نہ سا، بہٕ کرٕ نہٕ یہِ چیٖز کینٛہہ۔ أمِس کیٛاہ گژھِ ایٖمانس منٛز؟ مضبوٗطی حٲصِل۔ کیٛازِ اَسہِ چھُ، یعنی یہِ چھُ سون عقیٖدٕ کہِ ایٖمان چھُ بڑان تہِ اور ایٖمان چھُ کیٛاہ؟ کم گژھان۔ نیکیو سۭتۍ چھُ ایٖمان بڑان۔ ٹھیٖک چھا؟ یِتھ پٲٹھۍ اللہ تعالیٰ فرماوان، "والذین جاہدوا فینا لنہدینہم سبلنا۔" وَنان، یِم سانہِ وَتہِ منٛز محنت کرن، أسۍ چھِ تِمن پننٮ۪ن وَتن ہٕنٛز رہنمٲیی۔ محنت یُتھُے اکھ اِنسان کرِ، أمِس کیٛاہ گژھِ؟ أمِس چھُ اللہ تعالیٰ پتہٕ ایٖمان چہِ وَتہٕ کھُلاوان۔ اور أسۍ چھِ وٕچھان، اللہ تعالیٰ فرماوان سورہ یوسفس منٛز، سورۃ یوسفس منٛز چھُ اللہ تعالیٰ فرماوان، آیت نمبر 24۔ یہِ تھٲیزیو لیکھِتھ، سورۃ یوسف، آیت نمبر 24۔ فرماوان، یوسف علیہ الصلوۃ والسلام سٕنٛز سٹوری چھےٚ بوٗزمٕژ تۄہہِ، ییٚلہِ سُہ عزیزِ مصر سٕنٛزِ خاندارنہِ پانس کُن ورغلاونٕچ کوٗشِش کرے، لیکن اللہ تعالیٰ ہن کٔر تِمن حفاظت۔ چھُنا؟ اللہ تعالیٰ فرماوان چھُ وۄنۍ سانہِ خٲطرٕ لیسن، فرماوان، "كذلك لنصرف عنه السوء والفحشاء"۔ وَنان، اَسہِ ہسا کوٚر تٔمِس سۭتۍ یہِ معاملہٕ، یوسف علیہ الصلوۃ والسلام سۭتۍ، تاکہِ أسۍ کیٛاہ کرو؟ أسۍ کرو تٔمِس نِش بُرٲیی اور فحٲشی دوٗر۔ تٔمِس نِش، یوسف علیہ الصلوۃ والسلام نِش کرو أسۍ بُرٲیی تہِ دوٗر، تمام قٕسمٕچ بُرٲیی اور بیٚیہِ فحٲشی، یِہوٚے یہِ غلط کٲم، یہِ کرو تِمن نِش دوٗر، اَتھ منٛز دِموکھ نہٕ گژھنہٕ۔ کیٛازِ؟ "إنه من عبادنا المخلصين"۔ "إنه من عبادنا المخلصين"۔ مخلصین گوٚو، مخلص گوٚو چُنِندہ۔ سُہ ہسا اوس سانیو چُنِندہ بندو منٛز، خاص بندو منٛز۔ چھا ٹھیٖک؟ تُہۍ ؤنِو اَسہِ، أسۍ نِش یی نہٕ خاص بندو منٛز، چھُنا؟ لیکن اَتھ چھِ بیٛاکھ قرات مخلصین۔ یِم قرآنس چھِنہ ستھ قرات یا 14 قرات، تَتھ منٛز چھِ اکھ قرات کیٛاہ؟ "إنه من عبادنا المخلصين"۔ یس أمِس کیٛازِ دیُت اَسہِ نجات؟ یوسف علیہ الصلوۃ والسلام، سُہ اوس مخلص بندو منٛز۔ اَتہِ کیٛاہ توٚر فِکرِ؟ گوٚو یُس مخلص آسہِ، یعنی سٹرایو آسہِ کران رۄب سٕنٛز عبادت کرنہٕ خٲطرٕ، رۄبس سۭتۍ محبت آسٮ۪س، رۄبسٕے کُن جُکاو آسٮ۪س، رۄب چھُ أمِس نِش کیٛاہ؟ فحٲشی دوٗر کران۔ تصور۔ یہِ چھُ سانہِ خٲطرٕ فٲیدٕ۔ یوٗتاہ أسۍ کیٛاہ کرو؟ یُتھُے أسۍ شیطانس مُقابلہٕ کرو، ایٖمانس منٛز گژھِ اضافہٕ، اخلاصس منٛز گژھِ اضافہٕ، گوٚو تیوٗتاہ گژھن اَسہِ نِش یہِ بُرٲیی دوٗر، تیوٗتاہ بنو أسۍ زیادٕ زیادٕ موڈسٹ، تیوٗتاہ یی اَسہِ منٛز زیادٕ زیادٕ عفت۔ گوٚو لیکن اِنسانس کیٛاہ چھُ؟ گۄڈٕ چھِ اِنسانس کوٗشِش، تۄہہِ سمجھ یِوان؟ گوٚو گۄڈٕنیُک چیٖز چھُ اَمہِ سۭتۍ کیٛاہ گژھان؟ اَمہِ سۭتۍ چھُ ایٖمانس منٛز تکمیٖل گژھان۔ چھا ٹھیٖک؟ دوٚیِم چیٖز، دوٚیِم فٲیدٕ کیٛاہ چھُ؟ عفتُک دوٚیِم فٲیدٕ کیٛاہ چھُ؟ اعضاء کی حفاظت، حفظ الجوارح۔ اعضاہن تہِ چھِ حفاظت گژھان۔ اَسہِ ووٚنو تۄہہِ کہِ عفتٕکۍ ستھ قٕسم۔ یعنی تانن حفاظت کرٕنۍ۔ ییٚلہِ اکھ اِنسان پاک دامنی اَنہِ پانس منٛز، عفت اَنہِ پانس منٛز، موڈسٹی اَنہِ پانس منٛز، أمۍ سٕنٛدۍ تان تہِ چھِ کتھ منٛز روزان؟ حفاظتس منٛز۔ اکھ گوٚو سُہ، ٹھیٖک چھا؟ دوٚیِم چھُ اکھ اتھ معنی یُس رسول اللہ علیہ الصلوۃ والسلام فرمووُکھ کہِ یُس یہِ حدیث چھُ، یہِ چھُ سنن ابن ماجہس منٛز، یہِ لیکھزیو، سنن ابن ماجہ، حدیث نمبر 4019، صحیح روایت، سنن ابن ماجہ، حدیث نمبر 4019۔ اتھ منٛز فرموو رسول اللہ علیہ الصلوۃ والسلام، فرمووُکھ ہے صحابن، فرمووُکھ، پانٛژھ چیٖز یِم چھِ، پانٛژھ چیٖز ہسا چھِ تِم، ییٚمہِ ساتہٕ تُہۍ تِمن چیٖزن منٛز مُبتلا گٔژھِو، اور بہٕ چھُس اللہ تعالیٰ سُنٛد پناہ منٛگان تِمو نِش۔ پتہٕ فرموو رسول اللہ علیہ الصلوۃ والسلام تِمو پانٛژو چیٖزو منٛز فرمووُکھ، "لم تظهر الفاحشة في قوم قط"، گژھِ نہٕ کُنہِ قومس منٛز فحٲشی ظٲہِر، "حتى يعلنوا بها"، تیٖژاہ ظٲہِر گژھِ فحٲشی، تِم آسن اعلان کران پننہِ فحٲشی ہُنٛد۔ چھِنہ آز چھِ کانٛہہ بے پردٕ نیران، حرام کٲری کران، یہِ چھُ فوراً کتھ پٮ۪ٹھ لگاوان؟ فیس بُکس پٮ۪ٹھ، اور شیئر کران، اور مےٚ ہسا کٔر یِتھ پٲٹھۍ، یِتھ پٲٹھۍ حرام کٲری۔ چھُنہ؟ یہِ چھُ آسان بِچار، یہِ چھُ آسان سیوٚد سادٕ زندگی گُزاران، گوٚو أمِس کٲنٛسہِ سۭتۍ باطل قٕسمُک محبت، یہِ چھُ کھالان فیس بُکس پٮ۪ٹھ، اِن اے ریلیشن شِپ، چھُنہ کھالان آز؟ چھُنہ کھالان ہر کانٛہہ چیٖز۔ گوٚو یہِ کھول نہ، گوٚو رسول اللہ علیہ الصلوۃ والسلام کیٛاہ فرموو؟ فرمووُکھ ہے، ییٚلہِ ہسا کانٛہہ گژھِ نہٕ کُنہِ قومس منٛز فحٲشی ظٲہِر، حرام کٲری ظٲہِر، حتیٰ کہِ تِم آسن تَمیُک کیٛاہ کران؟ اعلان کران۔ "إلا فشا فيهم الطاعون"، سوائے تِمن منٛز گژھِ طاعون، گژھِ تِمن منٛز ظٲہِر۔ وبا حض، وبا وۄتھِ۔ اور بیٚیہِ کیٛاہ؟ "والأوجاع"، اور تِم بٮ۪مارِ وۄتھن، "التي لم تكن مضت في أسلافهم الذين مضوا"، تِم بٮ۪مارِ یِم نہٕ تِہنٛدٮ۪ن پٔتمٮ۪ن گُزریمتن منٛز آسن تِم بٮ۪مارِ وٕچھمژٕ۔ آز کۭژاہ بٮ۪مارِ چھِ؟ نوے نوے بٮ۪مارِ۔ اور پَیی چھِنہٕ کہِ اِنسان، یعنی ڈاکٹرز چھِ وَنان، اَتھ کیٛاہ دِمو وۄنۍ ناو یِمن بٮ۪مارٮ۪ن؟ چھُنہ، یہِ کیٛاہ فرموو؟ یہِ فرموو رسول اللہ علیہ الصلوۃ والسلام، ییٚلہِ تہِ فحٲشی ظٲہِر گژھِ، تیٚلہِ گژھن تِم بٮ۪مارِ، تِم دٲدۍ گژھن ظٲہِر، یِم نہٕ پٔتمیو بوٗزمٕتۍ آسن کِہیٖنۍ تہِ۔ یہِ چھُنہ یِہوٚے؟ گوٚو، اگر أسۍ عفت کرو اختیار، پاک دامنی اختیار کرو، حرام کٲری نِش بچو، اَمہِ سۭتۍ روزن سٲنۍ تان تہِ سلامت۔ اور رسول اللہ علیہ الصلوۃ والسلام فرموو نا، "احفظ اللہ یحفظک"، ژٕ کر اللہ تعالیٰ ہس حفاظت، اللہ تعالیٰ کری ژےٚ حفاظت۔ اتھ منٛز چھُ یِہوٚے، ییٚلہِ اکھ انسان رۄب سٕنٛدٮ۪ن حدوٗدن کرِ نا حفاظت، اللہ تعالیٰ کرِ أمِس حفاظت۔ اللہ تعالیٰ کرِ أمۍ سٕنٛدِس جسمس، أمۍ سٕنٛدِس وجوٗدس حفاظت۔ کرٮ۪س نا؟ أسۍ چھِ وٕچھان کہِ یہِ آسیو تۄہہِ بوٗزمُت یہِ واقعہ، یہِ چھُ مےٚ اَمہِ برونٛٹھ تہِ کوٚرمُت بیان۔ یہِ چھُ کران ابن رجب صٲب ذِکِر، وَنان چھُ یُتھُے ہسا ابن رجب صٲب کران ذِکِر جامع العلوم والحکمس منٛز، وَنان أتھۍ حدیث کِس شرحس منٛز، احفظ اللہ یحفظک، چھُنہ اربعینس حدیث، اربعینُک حدیث، تٔتھۍ منٛز۔ وَنان چھُ اکھ بُزرگ ہسا اوس 90 وُہُر۔ أمۍ لگٲو جہاز، سمندری جہاز چھُنہ تھوٚد آسان، چھُنہ؟ أمۍ لگٲو ہیٚرِ پٮ۪ٹھَے وۄٹھ سمندر بٔٹھِس پٮ۪ٹھ۔ سٲری ٲسۍ نا ہیٚرِ ہیٚرِ وَسان، یہِ کَپٲرۍ ووت؟ أمۍ لگٲو وۄٹھ ہیٚرِ پٮ۪ٹھ۔ أمِس ووٚن پَتہٕ باقیو، ووٚنُس، "ہے بُزرگا، اگر ژےٚ أڈِج پھٕٹی، ژےٚ لَگی نہٕ تَتھ واٹھ تہِ پوٚتُس؟" ما لَگہِ بُزرگَن، ما چھُ پَتہٕ لَگان؟ اللہ تعالیٰ تھٲوِن سارنٕے سلامت۔ تٔمۍ ووٚننَکھ واپَس جواب، ووٚننَس، "یِمو أڈجو سۭتۍ چھِ مےٚ رۄبہٕ سٕنٛز فرما بردٲری کٔرمٕژ لۄکچارَس منٛز۔ اللہ تعالیٰ دِیِن یِمَن پھٕٹنہٕ۔ أسۍ کَرو نہٕ یہِ چیٖز کینٛہہ۔ اَسہِ پَزِ نہٕ وۄٹہٕ لَگاونہِ، أسۍ وَنو، أسۍ وٕچھو۔" لیکِن اَتھ منٛز کیٛاہ چھُ؟ تِمَن اوس یقیٖن، تِمو اوس پٔزۍ پٲٹھۍ آسان فرما بردٲری رۄبہٕ سٕنٛز کٔرمٕژ۔ احفظ اللہ یحفظک۔ اور تُہۍ وٕچھِو، أتھۍ منٛز ابن رجب صٲب چھُ کران ذِکِر أتھۍ حدیث کِس شرحس منٛز یا باقین جاین تہِ وَنان، وٕچھِو، موسیٰ علیہ الصلوۃ والسلام اور خضر علیہ الصلوۃ والسلام واقعہ چھُو نا تۄہہِ بوٗزمُت؟ تَتھ منٛز چھِ تِم یُتھُے پَتہٕ خضر علیہ الصلوۃ والسلام چھُ ناوِ کران گوٚد اور بیٚیہِ چھُ تٔمِس بَچَس ژھٕنان قتل کٔرِتھ اور پَتہٕ ترٛیٚیِم سُہ چھُ پَتہٕ دیوار کھالان۔ پَتہٕ چھُ تٔمِس موسیٰ علیہ الصلوۃ والسلام چھُ تٔمِس وَنان، "ہے، اَتھ کیٛاہ جواب اوس؟" پَتہٕ چھُس وَنان خضر علیہ الصلوۃ والسلام، "اَتھ اوس یِتھ پٲٹھۍ، یِتھ پٲٹھۍ حِکمت۔" پَتہٕ چھُس وَنان ترٛیٚیِم چیٖز، اَتھ دیوار کیٛازِ کھول؟ فرموہَس، "اما الجدار"، رۄب فرماوان چھُ، روٗد ہسا یہِ دیوار، یہِ ہسا اوس کیٛاہ؟ "فکان لغلامین یتیمین فی المدینہ"، یہِ ہسا اوس دۄن یتیٖم بَچَن ہُنٛد کَتہِ؟ اَتھ شہرَس منٛز۔ ٹھیٖک چھا؟ پَتہٕ چھُ اَتھ منٛز کران ذِکِر خضر صٲب، "وکان ابوہما صالحا"، اور یِہُنٛد مول اوس صالح۔ اور اللہ تعالیٰ ہن کوٚر اِرادٕ کہِ یہِ بَچہِ گژھن بٔڑۍ گژھٕنۍ، یِم کَڑَن اَمہِ تَلہٕ یہِ خزانہٕ۔ کیٛازِ؟ اگر یہِ دیوار پیوٚو ؤسۍ، لُکھ ژھٕنہٕ ہن یہِ خزانَے کٔڑِتھ تہٕ مۄکلیو۔ وٕچھِو تُہۍ، ابن رجب چھُ وَنان، اَتہِ توٚر فِکرِ اَمہِ تَلہٕ، اگر کٲنٛسہِ مول موج صالح آسہِ، اَمیُک فٲیدٕ چھُ أمۍ سٕنٛدٮ۪ن شُرٮ۪ن تہِ واتان۔ رۄبَن سوٗز خضر علیہ الصلوۃ والسلام یہِ دیوار کھالنہٕ خٲطرٕ۔ کیٛازِ؟ ریٖزن کیٛاہ دیُتنَس؟ یِہُنٛد مول موج اوس رُت۔ تَوَے چھُ آمُت سعید بن المسیب رحمۃ اللہ علیہ تِمن مُتعلق، سُہ اوس زبردست عبادت کران۔ تٔمۍ ووٚن پتہٕ نیٚچوِس، ووٚنُس، "گوٚبرٕ، ژےٚ چھے پتہ بہٕ کیٛازِ چھُس کران ییٖژاہ عبادت؟ تاکہِ اللہ تعالیٰ کری ژےٚ حفاظت۔" تۄہہِ سمجھ یِوان؟ گوٚو، یُس نیک بندٕ چھُنہ آسان، رۄب چھُ أمۍ سٕنٛدِس وجوٗدس تہِ حفاظت کران اور أمۍ سٕنٛدٮ۪ن اولادن تہِ أمۍ سٕنٛدِ نیکی ذٔریعہٕ حفاظت۔ اگر أسۍ یژھان چھِنہ کہِ سٲنۍ اولاد گژھِ رٕتۍ بنٕنۍ، صالح بنٕنۍ، تیٚلہِ چھِ أسۍ پانہٕ صالح بنُن۔ تۄہہِ سمجھ یِوان؟ گوٚو، یہِ چھُ ییٚتٮ۪ن تران فِکرِ۔ گوٚو، یِہوٚے چھُ کہِ اَمہِ سۭتۍ چھِ تانَن تہِ حفاظت گژھان، جسمَس تہِ حفاظت گژھان۔ کَمہِ سۭتۍ؟ ییٚلہِ اَکھ اِنسان فحٲشی نِش بَچہِ۔ بیٚیہِ چھُنہ توتہِ، اگر أسۍ ظٲہِرَن وٕچھو، یہِ چھُ موبایلَس پٮ۪ٹھ فِلمہٕ وٕچھان، ڈرٛاما وٕچھان، أمِس کیٛاہ گژھِ؟ ییٚلہِ نہٕ یہِ وٕچھِ، أمِس کیٛاہ بَچَن؟ أچھ بَچَن نا؟ اچھا، أمِس چھُ پَتہٕ، یہِ چھُ یِمَن دُکھی فِلمہٕ آسان، یہِ چھُ پَتہٕ وَدان۔ اوٚش کَمہِ خٲطرٕ چھِ ترٛاوان یہِ؟ تہٕ أمِس چھِ پَتہ یہِ بَنٲوٕکھ فِلم۔ تُہۍ چھِو بَنٲومٕژ کیٛاہ چھِ آسان تِمو، تِم چھِ کَرور بٔدٕے رۄپیہِ تَتھ لاگان۔ یہِ چھُ ہاوان وَدُن، ہسا گوٚو یِتھ پٲٹھۍ، أمِس ہسا مور۔ أمۍ کَتھ خٲطرٕ؟ أمِس کَرَن اَتھ وَدنَس پٮ۪ٹھ تہِ پَکَڑ، وَن سا ژےٚ کیٛازِ ترٛووُتھ، ژےٚ اوٚش کیٛازِ ترٛووُتھ؟ اور بیٚیہِ حرام کٲری۔ کَنو ذٔریعہٕ چھُ یہِ میوٗزِک بوزان۔ چھا؟ گوٚو، یُتھُے یِم چیٖز یہِ کَرِ، بَچَن نا أمِس یِم تان تہِ بَچَنَس نا۔ اور بیٚیہِ چھِ أمِس پَتہٕ کیٛاہ گژھان؟ پریشٲنی گژھان، گوٚو دِل تہِ بَچہِ، ڈِپریشن نِش تہِ بَچہِ، سٹرٛٮ۪س نِش تہِ بَچہِ نا۔ بہٕ چھُس ظٲہِرَن تہِ مِلہِ أمِس اَمے ساتہٕ فٲیدٕ۔ بیٛاکھ گٔے پَتہٕ ہُم فوٲیِد ٲسۍتھٕے۔ ہُمو بٮ۪ماریو نِش تہِ بَچاوِ اَسہِ اللہ تعالیٰ۔ اللہ تعالیٰ تھٲوِن اَسہِ سارنٕے بٮ۪ماریو نِش محفوٗظ۔ یُس بٮ۪مار چھُ، رۄب بخشنَس شِفا۔ یہِ آوا سَمٕجھ؟ گوٚو اس لیے اعضا کی حفاظت۔ چھا ٹھیٖک؟ ترٛیٚیِم فٲیدٕ چھُ عزت و آبرو کی حفاظت۔ عزتس چھِ اَمہِ سۭتۍ حفاظت گژھان۔ عزتس چھِ اَمہِ ذٔریعہٕ کیٛاہ گژھان؟ سیوٚدُے کتھا۔ یُتھُے پاک دامنی یی سارنٕے، سارنٕے ہُنٛد عزت تہٕ آبرو کیٛاہ چھُ روزان؟ محفوٗظ۔ ییٚلہِ سٲری، مطلب، مرد تہِ کرن کٲم، تِم تہِ آسن نہٕ شہوت چو نظرو کٲنٛسہِ کُن وٕچھان کِہیٖنۍ، زَنہِ تہِ وٕچھن نہٕ شہوت کہِ نظرو کِہیٖنۍ، مرد تہِ لاگن اصل لباس، زَنہِ تہِ لاگن شرعی لباس، چھُنہ؟ مرد تہِ لاگن شرعی لباس، زَنہِ تہِ لاگن شرعی لباس، اَمہِ سۭتۍ کیٛاہ گژھِ؟ عزت روزان محفوٗظ۔ آو سمجھ تۄہہِ؟ گوٚو اس لیے یہِ چیٖز تہِ گژھِ حٲصِل اَمہِ ذٔریعہٕ۔ گوٚو حفظ الاعراض، عزتن تہِ چھِ حفاظت گژھان۔ اور ژوٗرِم، سُہ گوٚو معاشرے کی حفاظت، حفظ المجتمع۔ معاشرس گژھِ حفاظت۔ کتھ؟ گژھِ نا معاشرٕ؟ اَسہِ ووٚن نا، معاشرٕ کَمہِ سۭتۍ چھُ بنان؟ افرادو سۭتۍ، انڈیویجولو سۭتۍ چھُ پتہٕ معاشرٕ یِوان۔ ییٚلہِ انڈیویجول سُدھرے سٲری، معاشرٕ تہِ سُدھریو نا پانے، گوٚو معاشرس تہِ گژھِ کیٛاہ؟ حفاظت۔ اور اَمہِ پتہٕ چھُ پوٗنٛژِم، سُہ گوٚو فرد کی پاکیزگی اور معاشرے کی صفائی۔ ٹھیٖک چھا؟ یعنی فرد تہِ گژھِ اَمہِ ذٔریعہٕ پاک، سیوٚدُے کتھا، یعنی یہِ چھُ بالکل واضح۔ یُتھُے اکھ اِنسان پاک دامنی اختیار کرِ، أچھن تھاوِ حفاظت، پنُن تان تھاوِ محفوٗظ حرام کٲری نِش، یہِ کوٗتاہ پیور آسہِ۔ یِتھ پٲٹھۍ خانٛدر چھُنہ آسان کٲنٛسہِ، یِمن چھُنہ عادت اَڑٮ۪ن۔ خانٛدر پتہٕ گژھان أمِس مہرازس وَنان، "سانہِ خٲطرٕ کٔرۍزِ دُعا۔" کیٛازِ؟ یہِ ہسا چھُ آسان وٕنکیٚس کیٛاہ؟ صاف۔ اور بیٚیہِ چھُ آسان تٔمِس ڈر تہِ آسان مہرازس، ہاں؟ چھُ آسان سُہ خوفس منٛز تھرٕ تھرٕ، یِم چھِ وَنان أمِس گژھِ وٕنکیٚس دُعا قبوٗل۔ گوٚو غرض چھُ کہِ یعنی یِتھَے پٲٹھۍ ییٚلہِ یِمن معاشرٕ کیٛاہ گژھِ؟ پاک گژھِ یِمو ساروی، یعنی یہِ بچایہِ پنُن پان، پنُن تمام تان بچایہِ یہِ حرام کٲریو نِش۔ یہِ کیٛاہ گژھِ؟ یہِ گژھِ نا پاک۔ پھر رۄبن فرموو، چشمہٕ تھٲیِو جُکٲوِتھ، یہِ چھُ تُہنٛدِ خٲطرٕ زیادٕ پٲکی ہُنٛد باعث۔ گوٚو فرد تہِ گژھِ پاک اور معاشرس تہِ کیٛاہ گژھِ؟ صفٲیی۔ پتہٕ چھِنہٕ CCTV اور باقٕے باقٕے چیٖز چھِنہٕ پتہٕ ضوٚرتھ کِہیٖنۍ۔ گوٚو یہِ چھُ بیٛاکھ فٲیدٕ۔ تُہۍ وٕچھِو پننہِ جایہِ، کٔرِو تُہۍ تصوُر۔ مطلب اگر أسۍ سونٛچو نا وٕنکیٚس، اَسہِ آسہِ ہا کانٛہہ سُہ نفر وٕچھمُت ییٚمۍ نہٕ حرام کٲری آسہِ وٕچھمٕژ کِہیٖنۍ؟ چھا نا؟ اَسہِ یی حظ یَتھ منٛز ذہنَس منٛز۔ اَسہِ چھُ ضروٗری، یعنی یَتھ منٛز چھُ یہِ، اگر یوٗٹیوٗبَس پٮ۪ٹھ کُنہِ ساتہٕ ویٖڈیو تہِ آسہِ وٕچھان، کانٛہہ درس تہِ آسہِ، اچانک چھُ اَتھ منٛز ایڈ یِوان، یہِ چھُنہٕ ہٮ۪کان جلدی بنٛد کٔرِتھ۔ اور اگر أمِس شیطان آو، سُہ چھُ أمِس پَتہٕ بیٚیہِ ہَن وٕچھناوان، وٕچھ پوٗرٕ۔ تۄہہِ سمجھ یِوان؟ اگر وۄنۍ کانٛہہ نفر، اگر أسۍ أزکہِ پٮ۪ٹھ کوٗشِش کَرو کہِ أسۍ نہ سا وٕچھو نہٕ أزکہِ پٮ۪ٹھ حرام کینٛہہ، أسۍ بوزو نہٕ حرام کینٛہہ، أسۍ تُلو نہٕ حرامَس پٮ۪ٹھ کُن پننہِ أچھ کینٛہہ، أسۍ تُلو نہٕ حرامَس کُن پننہِ اَتھٕ کینٛہہ، أسۍ کوٗتاہ، یعنی پیوٗرِفاے کوٗتاہ گژھِ، صاف گژھِ۔ اور أمِس ایٖمانَس منٛز گژھِ اضافہٕ۔ آو سمجھ؟ گوٚو فرد تہِ چھُ گژھان اَمہِ ساتہٕ، أمِس فردَس تہِ گژھان پاکیزگی حٲصِل اور معاشرَس تہِ کیٛاہ گژھان چھِ؟ صفٲیی۔ اور اَمہِ پَتہٕ چھُ بیٛاکھ فٲیدٕ، سُہ گوٚو قوت ارادی میں اضافہ۔ یہِ تہِ چھُ بَڑٕ اَصٕل فٲیدٕ، سُہ گوٚو کیٛاہ؟ قوت ارادی میں اضافہ۔ أمِس کیٛاہ چھُ گژھان؟ یعنی قوت ارادی یۄس آسان چھِ، أمِس چھُ اَتھ منٛز کیٛاہ گژھان؟ اضافہٕ۔ مطلب قوت ارادی کیٛاہ گوٚو؟ مطلب کانٛہہ نفر چھُ، تۄہہِ کۭتیٛاہ لَٹہِ آسیو بنوومُت ٹایم ٹیبل، پگاہ وۄتھٕ بہٕ صُبحٲے 5 بجہِ، 7 تام گوٚو قرآن پَرُن، پَتہٕ گوٚو گٲنٛٹَس ریاض الصالحین پَرٕنۍ، پَتہٕ گٔے درسَن خٲطرٕ تیٲری کَرٕنۍ، پَتہٕ گٔے گَرِچ کٲم کَرٕنۍ، پَتہٕ گوٚو سیُن، مطلب ہیٚچھِنۍ کانٛہہ ریسِپی، بہٕ ہسا بَناوٕ یہِ چیٖز، پَتہٕ گوٚو أڑِس گٲنٛٹَس آرام کَرُن، مطلب قیلولہ، پَتہٕ یِتھَے پٲٹھۍ نٮ۪ماز پَرٕنۍ، پَتہٕ گٔے اذکار کَرٕنۍ۔ چھُ تٔمۍ بَناوان زبردست ٹایم ٹیبل، 12 بجہِ ہسا شۄنٛگہٕ بہٕ، پَتہٕ وۄتھٕ بہٕ، چھُنہ وَنان؟ یُتھُے یہِ صُبحٲے وۄتھان چھُ، یہِ چھُ وۄتھان 7 بجہِ نیٚنٛدرِ، گٔے گۄڈٕنِکی 2 گٲنٛٹہٕ ضایع۔ مۄکلیو نا سورُے، ریاض الصالحین تہِ مۄکلیو أتھی، قرآنَس تِلاوت تہِ مۄکلے أتھی۔ پَتہٕ چھِ یہِ کھُلاوان گۄڈَے یوٗٹیوٗب اور لوگُن وٕچھُن، پَتہٕ اَتہِ اوس ڈرامہ آمُت نوٚو، أمۍ لوگ سُے وٕچھُن۔ اچھا، پَتہٕ یُتھُے أمۍ ظہرٕ پَتہٕ قیلولہ ترٛوو، یہِ گٔے 5 بجہِ پَتہٕ ہُشار۔ چھُنہ گژھان؟ سٲنۍ قیلولہ چھِ یِتھی آسان۔ اور غرض کیٛاہ چھُ؟ یُتھُے اَکھ اِنسان کَرِ نا پننہِ جایہِ سٹرٛایو کہِ مےٚ ہسا چھُ پاک دامن روزُن، بہٕ دِمہٕ نہٕ پانَس پانَس حرامَس منٛز گژھنہٕ، أمِس کیٛاہ گژھِ؟ أمِس گژھِ قوت ارادہس منٛز اضافہٕ۔ قوت ارادہ گوٚو مطلب، یعنی یُتھُے أمۍ بنوو نا، یہِ چھُ پتہٕ کیٛاہ سُہ، یعنی اٮ۪پلاے تہِ ہٮ۪کان کٔرِتھ۔ یہِ چھُنہٕ بناوٲنی یوت ٹایم ٹیبل، بلکہِ یہِ چھُ پتہٕ سُہ اٮ۪پلاے تہِ کران۔ گوٚو أمِس منٛز چھِ، چھِنہ، یہِ نہ سیوٚدُے کتھا۔ ییٚلہِ اکھ اِنسان دۄہے دۄہے کوٗشِش کرِ، کرِ، کرِ اٮ۪پلاے کرنٕچ، أمِس کیٛاہ گژھان چھُ؟ یہِ چھُ مضبوٗط ارادٕ وول بنان۔ أسۍ چھِنہ یژھان کہِ سٲنۍ ارادٕ گژھن مضبوٗط بنٕنۍ۔ یِتھ پٲٹھۍ اکھ اِنسان جِم گژھان چھُ، أمِس چھُ دۄہ کھۄتہٕ دۄہ طاقت یِوان۔ ییٚتھی مثال کے طور پر اگر اکھ اِنسان چھُنہ واک کرنہٕ خٲطرٕ نیران یا چڑایہِ چھُ یہِ کھسان، مطلب اگر تُہۍ گٔژھِو تَتھ علاقَس منٛز، مثال سون ییٚتہِ بہٕ روزان چھُس، تَتہِ چھِ چڑٲے، چڑایہِ کھسُن۔ اگر کانٛہہ چھُنہ یِوان کانٛہہ دوس یا باقٕے، یِہِنٛدۍ کِنۍ نہٕ چڑٲے چھِ کِہیٖنۍ، تٔمِس چھِ شاش کھسان۔ تِکیٛازِ اَسہِ ما چھِ کھسان؟ لیکن اگر أسۍ تہِ وۄنۍ کھسو زیادَس، تیٚلہِ کھسہِ مےٚ تہِ شاش۔ یہِ کیٛاہ چھُ وجہ؟ أسۍ چھِ پَتہٕ کھسان دۄہَے تَتھ۔ تَمہِ سۭتۍ چھُنہٕ، پَتہٕ چھُنہ گژھان، گوٚو أمِس کیٛاہ چھُ گژھان؟ ہُم چھِ تھکان۔ چھُ اَڑٕ زٕ ترٛےٚ تھکھ کَڑان کانٛہہ نفر، مثال کے طور۔ گوٚو اَمہِ سۭتۍ چھُ کیٛاہ گژھان؟ قوت۔ یِتھَے پٲٹھۍ ییٚلہِ أسۍ کانٛہہ تہِ کٲم چھِ، کانٛہہ پلاننگ چھِ کران، پَتہٕ چھُنہ سُہ اٮ۪پلاے آسان کَرُن، أمِس چھُنہٕ قوت ارادہ آسان۔ گوٚو ییٚمہِ عفت اختیار کرنہٕ ذٔریعہٕ ییٚلہِ اکھ اِنسان کرِ نا أزۍ کوٗشِش، اِنشاء اللہ أسۍ کرو نا پَتہٕ لاسٹَس کوٗشِش۔ اکھ اِنسان کرِ کوٗشِش کہِ مےٚ ہسا چھُ أزۍ پٮ۪ٹھ پاک دامن روزُن، یِم تہِ مےٚ چیٖز اَتھ کُن نِوان چھِ حرام کٲری کُن، مےٚ چھُ تِمو نِش کیٛاہ؟ بچُن۔ أمِس کیٛاہ گژھِ؟ أمِس گژھِ قوت ارادہ مضبوٗط دۄہ کھۄتہٕ دۄہ۔ دۄہ کھۄتہٕ دۄہ گژھِ أمِس پَتہٕ سہل، ہاں؟ یعنی یہِ آسہِ کانٛہہ پلان بناوان، یہِ آسہِ سُہ فوراً اٮ۪پلاے کران۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ گوٚژھ نہٕ اَسہِ منٛز یُن۔ اَمہِ سۭتۍ گژھِ یہِ پَتہٕ سٲرسٕے منٛز کامیاب، دُنیاہَس منٛز تہِ، سٹڈیٖزَن منٛز تہِ، پَرنَس منٛز تہِ، ییٚتہِ تہِ آسہِ یہِ تَتہِ، یہِ گژھِ کامیاب۔ گژھِ کِنہٕ کِہیٖنۍ؟ گوٚو یہِ تہِ چھُ گژھان بیٛاکھ فٲیدٕ حظ۔ اور سٔتِم فٲیدٕ سُہ گوٚو عفت والا اللہ کے عرش کے سائے میں۔ یُس عفت وول، پاک دامنی اختیار کرن وول آسہِ، یہِ آسہِ پگاہ اللہ تعالیٰ سٕنٛدِس عرش کِس سایس تل۔ یُس آمُت چھُنہ کہِ سبعة یظلہم اللہ فی ظلہ، ستھ شخص چھِ تِم یِمن اللہ تعالیٰ پننِس سایس تل دی جاے۔ تتٮ۪ن چھُ آمُت فی ظلہ، فی ظلہ، یہِ چھُنہ یہِ ہا اتٮ۪ن، یہِ چھُ ضمیٖر، کیٛاہ چھُ؟ پروناوُن۔ یعنی اس کے سائے کے نیچے، اتہِ چھُ آمُت اس کے سائے کے نیچے، اتہِ چھُنہٕ آمُت اس کے سائے۔ علماء چھِ ونان، یا چھُ اتٮ۪ن مُراد عرشُک سایہِ، نتہٕ چھُ مُراد اس کے سائے کے نیچے، مطلب یُس رۄبن سایہِ بنوومُت آسہِ تتہِ۔ یہِ چھُنہٕ رۄب سٕنٛدِ ذاتُک سایہِ۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے غرض چھُ، گوٚو تٔتھۍ سایس تل، ییٚمہِ دۄہ نہٕ کٕہٕنۍ تہِ سایہِ آسہِ تمہِ سایہِ بغٲر۔ یعنی یہِ کوٗتاہ قیامتُک دۄہ چھُ، آفتاب چھُ 1 میٖل دوٗر۔ وٕنکیٚس چھُ آفتاب کوٗتاہ دوٗر چھُ وٕنکیٚس؟ لایٹہِ چھِ سپیٖڈ 3 لچھ کِلوٗمیٖٹر۔ کۭتیاہ؟ 3 لچھ کِلوٗمیٖٹر پٔر سیکنڈ۔ چھا ٹھیٖک؟ 3 لَچھ کِلوٗمیٖٹر پٔر سیکنڈ۔ اور لایٹہِ چھِ یوٚتَن تام واتنَس لگان 8.5 مِنٹ۔ آفتاب پٮ۪ٹھ لایٹہِ کوٗتاہ لگان یوٚتَن تام واتنَس؟ کۭتیٛاہ؟ 8.5 مِنٹ۔ گوٚو اس لیے اگر أسۍ کرو مثال 3 لَچھ ضربِ 8.5 ضربِ 60۔ ٹھیٖک چھا؟ Ones, tens, hundred, thousands, lakh, 10 lakh, crore, 10 crore۔ گٔے 14 کرور تہٕ 94 لَچھ کِلوٗمیٖٹر۔ مثال، یعنی رف ووٚن اَسہِ، 14 کرور 94 لَچھ کِلوٗمیٖٹر چھُ دوٗر آفتاب۔ یعنی یُتُے آسہِ نہٕ کینٛہہ، بہٕ چھُس، یعنی ایپروکسِمیشن۔ کوٗتاہ؟ کوٗتاہ؟ 14 کرور تہٕ 94 لَچھ کِلوٗمیٖٹر۔ وۄنۍ ما تَرِ یِتھ پٲٹھۍ یہِ فِکرِ کِہیٖنۍ۔ وۄنۍ ما تَرِ یِتھ پٲٹھۍ فِکرِ۔ مطلب، یُس تُہۍ سوموَس کھٔتِو، سومو کۭژاہ سپیٖڈ چھُ تھاوان؟ 60، تھاوو 60۔ چلو، تُہُنٛد سومو چھُ، أسۍ تھاوو، یِم چھِ 100 پَکان۔ کوٗتاہ؟ 100 کِلوٗمیٖٹر گٲنٛٹَس۔ 100 کِلوٗمیٖٹر گٲنٛٹَس۔ ٹھیٖک چھُ۔ تۄہہِ چھُو پَتہ تیٚلہِ کوٗتاہ، اگر تُہۍ اَتھ سوموَس منٛز کھٔسِو نا، 100 کِلوٗمیٖٹر یُس گٲنٛٹَس پَکان چھُ، تۄہہِ لَگنو تیٚلہِ ones, tens, hundred, thousand, lakh, 10 lakh، 14,94,000 گٲنٛٹہٕ۔ 14,94,000 گٲنٛٹہٕ کوٚت لَگَن؟ آفتابَس تام واتنَس۔ کٔرِو تۄس ڈِوایڈ باے 24۔ گٔے 62,250 دۄہ لَگنو تۄہہِ۔ 62,200 ڈِوایڈ باے کٔرِو تۄس، ہاں؟ کَمہِ سۭتۍ کَروس وۄنۍ ڈِوایڈ؟ 30۔ گٔے 2570 رٮ۪تھ۔ کۭتیٛاہ؟ 2570 رٮ۪تھ۔ ڈِوایڈ باے کَروس 12۔ گٔے 172 ؤری۔ اگر تُہۍ سوموَس منٛز، ٹھیٖک چھا، اَڑٕ وَتے آسہِ یہِ موٗد۔ بیٚیہِ ما واتہِ یہِ تور کِہیٖنۍ، یہِ دَزِ نا اَڑٕ وَتے۔ یعنی یہِ چھُ رف، یِنہٕ تُہۍ وۄنۍ پَتہٕ بِہِو ہُتھ پٲٹھۍ سٔرٕچ کَرنہِ تہٕ یعنی مےٚ ووٚن تۄہہِ سَمجھاونہٕ خٲطرٕ، آفتاب کوٗتاہ دوٗر چھُ۔ مگر گرم کوٗتاہ چھُ گژھان؟ وَنان چھِ، گرم ہسا گوٚو۔ مثال، اے سی اوس لٲگِتھ، فین ترٛٲیِو تُہۍ، ترٛٲیِو نا ساروٕے فین، گرم گوٚو۔ اور بیٚیہِ چھِنہٕ أسۍ آفتابَس ڈایریکٹ وٕنکیٚس بِہِتھ، اگر کانٛہہ تاپَس چھُ بیٚہوان، گٔے أمِس سَن بٔرنٕز۔ تَمہِ ساتہٕ آسہِ آفتاب 1 میٖل دوٗر ٹوٹل، 1 میٖل۔ وٕنکیٚس کوٗتاہ عٲرق چھُ أکِس اِنسانَس یِوان؟ تَمہِ ساتہٕ آسہِ تیوٗتاہ عٲرق یِوان، ہر کانٛہہ آسہِ پننِسٕے عٲرقَس منٛز ڈُبیومُت، پننیو گۄنہو اعتبار، ییٖتیٛاہ أمِس گۄناہ آسہِ۔ اور تَتھ دۄہَس منٛز تھاوِ اللہ تعالیٰ سَتَن قٕسمہٕ کٮ۪ن شخصن أکِس سایَس تَل۔ چاہے عرشُک سایہِ آسہِ ہا، یُس رۄبَن بنوومُت سایہِ آسہِ، یہِ کۭژاہ خۄش قسمتی آسہِ۔ سٲری آسَن تِمَن وٕچھان، ہے، یِم ہا چھِ، یِم کَم شخص چھِ۔ اور بیٚیہِ چھُ قیامتُک دۄہ 50,000 ؤرِیَن برابر۔ ییٚتہِ کٔژَن ؤرِیَن چھِ اَکھ اِنسان روزان؟ 70 ؤرِیَن، 60 ؤرِیَن، 50,000 ؤرِیَن آسہِ یہِ سایَس تَل بِہِتھ۔ سٲری آسَن، ہے، یِم کَم، سٲری لُکھ آسَن نا بیٚیہِ، سٲری۔ یِم تہِ تۄہہِ دُنیاہَس منٛز ایلان مسک اور اوباما اور باقٕے یِم سٲری یِم تُہۍ وَنان چھِو، ٹرمپ ومپ، یِم سٲری آسَن وٕچھان، ہے، یِم چھِ سایَس تَل ییٚتٮ۪ن بِہِتھ۔ کوٗتاہ زبردست آسہِ۔ گوٚو سری غرض چھُ، سُہ کُس آسہِ؟ تِمو ستو شخصو منٛز چھُ اکھ، ییٚمِس پاک دامن آسہِ۔ ییٚمِس کیٛاہ، یۄس أمِس خوٗبصوٗرت اکھ زٔنۍ، ییٚتٮ۪ن وَنہٕ مردس مُتعلِق، اگر زَنہِ منٛز تہِ آسہِ یِہوٚے خصوٗصیت، تَتٮ۪ن آو مردس مُتعلِق وَننہٕ۔ اَمہِ مطلب ما گوٚو، اگر زٔنۍ آسہِ، زَنہِ گژھِ یُتھُے معاملہٕ اور سۄ روزِ بٔچِتھ، تٔمِس تہِ گژھِ نا یِہوٚے اجر حٲصِل۔ أمِس دی خوٗبصوٗرت اور منصب واجیٚنۍ زٔنۍ، وَنٮ۪س، ہے، مےٚ سۭتۍ کر کیٛاہ بدکٲری؟ یہِ وَنٮ۪س، انی اخاف اللہ، بہٕ چھُس اللہ تعالیٰ ہَس کھوژان۔ یہِ گوٚو نا پاک دامن شخص، أمۍ بچوو پَنُن پان حرام کٲری نِش، یہِ آسہِ اَتھ سایَس تَل اَمہِ ساتہٕ۔ گوٚو یِہوٚے چھُنہ، یہِ آسہِ نا موڈسٹ، یہِ آسہِ نا پاک دامن، وۄنۍ تران چھُ یہِ اَسہِ فِکرِ۔ گوٚو یہِ چھُ بیٛاکھ فضیٖلت۔ اگر اَسہِ ٲخرتس پٮ۪ٹھ ایٖمان چھُ، ٲخرت چھا کِنہٕ کِہیٖنۍ؟ اَسہِ گژھِ یقیٖن اَتھ پٮ۪ٹھ آسُن، تیٚلہِ چھُ ٲخرتس منٛز یہِ فٲیدٕ تٔمِسٕے حٲصِل گژھان یُس پاک دامنی اختیار کرِ۔ تُہۍ سمجھوا؟ گوٚو یہِ تور گژھن فٲیدٕ، سٔتِم فٲیدٕ فِکرِ۔ اور ٲٹھِم، سُہ گوٚو اجر و ثواب میں اضافہ۔ ٲٹھِم فٲیدٕ کیٛاہ چھُ؟ اجر و ثوابس منٛز کیٛاہ گژھِ أمِس؟ اضافہٕ۔ کیٛازِ؟ أمِس کیٛازِ گژھِ اجر و ثوابس منٛز اضافہٕ، خاص طور پر أزکِس دورس منٛز؟ رسول اللہ علیہ الصلوۃ والسلام فرمو حدیثس منٛز، فرمووُکھ، "العبادة في الحرج كهجرة إلي۔" ییٚلہِ ہسا فتنہٕ آسہِ، قتل و غارت آسہِ، یُس تتھ منٛز عبادت کرِ، یُس کانٛہہ شخص کیٛاہ فتنہٕ کِس دورس منٛز کیٛاہ کرِ؟ عبادت، زن تہِ کٔر تٔمۍ مےٚ کُن ہجرت۔ رسول اللہ علیہ الصلوۃ والسلام کُن زن تہِ کٔر تٔمۍ ہجرت۔ تۄہہِ سمجھ یِوان؟ کیٛازِ؟ یُتھُے فتنہٕ چھُنہ آسان، اَمہِ ساتہٕ چھِنہٕ زیادٕ نفر عبادتس کُن لگان، یہِ چھُ أتھۍ کُن لگان، ہے، یہِ کیٛاہ گوٚو، ہُہ کیٛاہ گوٚو، اور کُنہِ ساتہٕ چھُ یہِ تہِ فتنہٕ منٛز پٮ۪وان۔ یُس اَمہِ ساتہٕ سٲری فتنہٕ ترٛٲوِتھ، آزمٲیشہِ ترٛٲوِتھ کوکُن گوٚو؟ عبادتس کُن۔ أمِس چھِ زبردست فضیلت۔ توے فرمو رسول اللہ علیہ الصلوۃ والسلام کہِ، "ان وراءکم ایام الصبر"، تۄہہِ پتہٕ ہسا چھِ صبرٕکۍ دۄہ یِنہٕ وٲلۍ۔ صحابن فرمووُکھ تتھ منٛز کیٛاہ؟ "الصبر فیہن"، فرمووُکھ تِمن دۄہن منٛز صبر کرُن ہسا چھُ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اکھ انسان نارٕ تیٚنٛگلس تھپھ تھٲوِ کٔرِتھ۔ دیٖنس پٮ۪ٹھ ڈٔٹِتھ روزُن تیُتھ، یُتھ کہِ اکھ انسان کیٛاہ آسہِ، تیٚنٛگُل آسہِ أمِس، دَزوُن تیٚنٛگُل آسہِ اتھس منٛز۔ ییٚتہِ چھُ اَسہِ معموٗلی توٚت، چھُنہ پٔتلہٕ چھُ تُلان یا کانٛہہ، أمِس کیٛاہ چھُ؟ اگر سُہ توٚت آسہِ، یہِ چھُ فوراً دِوان سُہ دٲرِتھ۔ أمِس چھُ یہِ تیٚنٛگلس کیٛاہ کرٕنۍ؟ یِتھ پٲٹھۍ تھپھ۔ اور فرمووُکھ، یُس تتھ منٛز عمل کرِ، تٔمِس چھُ 50 نفرن ہُنٛد اجر۔ صحابو ووٚن، تَمہِ وقتہٕ کٮ۪ن 50 ہُنٛد اجر حظ کِنہٕ سانٮ۪ن 50 ہُنٛد اجر؟ فرمووُکھ، تُہنٛدٮ۪ن 50 نفرن ہُنٛد اجر۔ صحابہ چھِ افضل، تِہنٛز عملہٕ چھِ افضل، لیکن یعنی اجرٕ اعتبار کیٛاہ چھُ؟ یہِ تٔمِس شخصس مِلہِ گُتُل اجر۔ لیکن سُہ واتہِ نہٕ صحابن ہٕنٛدِس فضیلتس۔ تۄہہِ سمجھ یِوان؟ گوٚو یِتھَے پٲٹھۍ چھُ یُس یہِ پاک دامنی یہِ فتنن ہٕنٛدِس، أزکٮ۪ن چیلنجن ہٕنٛدِس دورس منٛز اختیار کرِ۔ أمِس چھِ سٲری موبایل تہِ کھینچان، سوسایٹی تہِ کھینچان، تمام کھینچان، لیکن یہِ چھُ ونان، بہٕ گژھٕ نہٕ اوکُن۔ أمِس کیٛاہ گژھِ؟ أمِس مِلہِ اجر زیادٕ۔ أمِس مِلہِ اجر، اس لیے اَمہِ سۭتۍ عفت اختیار کرنہٕ سۭتۍ چھُ اجرس منٛز تہِ اضافہٕ گژھان۔ تۄہہِ سمجھ یِوان؟ یہِ آوا فٲیدٕ سمجھ؟ اللہ تعالیٰ کٔرِن سٲنِس اجرس منٛز تہِ اضافہٕ۔ آمین یا رب العالمین۔ اور أسۍ چھِ وٕچھان، فرمو، یعنی، کٔژِم چھُ اَسہِ وۄنۍ؟ نٔوِم، سُہ گوٚو عفت دنیا میں ایک اعزاز اور جہنم سے نجات۔ عفت چھُ دُنیاہَس منٛز تہِ اکھ اعزاز أمِس، چھُنہ؟ یُس اکھ پاک دامن شخص آسہِ، أمِس کیٛاہ چھُ؟ یہِ چھُ دُنیاہَس منٛز تہِ تھوٚد بوٚڑ اور اللہ تعالیٰ سٕنٛدیو نیک بندو منٛز، اور ٲخرتس منٛز مِلہِ أمِس جہنم نِش نجات۔ أسۍ چھِ وَنان کہِ أسۍ گٔژھۍ جہنمس منٛز گژھٕنۍ کِنہٕ بچِنۍ؟ کِنہٕ کانٛہہ نفر ما کرِ دُعا، رۄبا مےٚ ترٛٲیزِ جہنمس منٛز، اللہ تعالیٰ دِیِن نجات تَمہِ نِش۔ اگر یہِ پاک دامنی اختیار کرِ، یہِ بنہِ أمِس جہنم نِش نجات۔ یہِ بنہِ أمِس جہنم نِش نجات۔ وٕچھِو تُہۍ، یُس مےٚ تۄہہِ اَمہِ برونٛٹھ ووٚن نا حدیث، العبادة في الحرج كهجرة إلي، یہِ چھُ امام مسلم انان حدیث۔ یعنی فتنہٕ کِس دورس منٛز عبادت کرٕنۍ، یہِ ہسا چھُ تِتھ پٲٹھۍ زن تٔمۍ کٔمِس کُن کٔر ہجرت؟ رسول اللہ علیہ الصلوۃ والسلام کُن۔ یہِ چھُ صحیح مسلمس منٛز حدیث نمبر 2948۔ 2948۔ یعنی یہِ چھُ حدیث نمبر 2 اور 9 اور 4 اور 8، یعنی مطلب 2948۔ وۄنۍ کیٛاہ چھِ أسۍ وٕچھان؟ کٔژِم فٲیدٕ؟ نٔوِم کہِ أمِس کیٛاہ مِلہِ؟ جہنم نِش مِلٮ۪س نجات۔ وٕچھِو، اَتھ مُتعلِق چھُ حدیث، رسول اللہ صلی اللہ علیہ وسلمو فرموو۔ یُس یہِ حدیث چھُ نا، یُس یہِ حدیث چھُ، یہِ چھُ المعجم الکبیرس منٛز۔ کتھ منٛز؟ المعجم الکبیر۔ یہِ کٕہٕنٛز کِتاب چھِ المعجم الکبیر؟ یپٲرۍ۔ المعجم الکبیر کٔمۍ سٕنٛز کِتاب؟ بوٗزمُت چھُو نا تۄہہِ منٛز کٲنٛسہِ؟ امام طبرانی سٕنٛز۔ کٔمۍ سٕنٛز؟ امام طبرانی صٲبس چھِ، بہٕ پرٛژھو پتہٕ لاسٹس سوال تۄہہِ، ہا؟ امام طبرانی صٲبس چھِ، مطلب، ترٛےٚ کِتاب۔ المعجم، أمۍ گُتجہِ کِتاب، تِمو منٛز چھِ ترٛےٚ، المعجم الکبیر، المعجم الصغیر، المعجم الاوسط۔ ٹھیٖک چھا؟ یِم چھِ ترٛےٚ کِتاب۔ اچھا، المعجم الکبیرس منٛز چھُ یہِ حدیث 1003 نمبر حدیث، 1003۔ اتھ منٛز فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "ثلاثة لا ترى أعينهم النار۔" ترٛےٚ شخص ہسا چھِ تِم، یِہٕنٛز نہٕ أچھ جہنمس وٕچھن کِہیٖنۍ۔ مطلب، تِم گژھن تیٚلہِ جہنمس منٛز۔ ترٛےٚ شخص چھِ تِم، یِہٕنٛز نہٕ أچھ جہنمس وٕچھن۔ فرمووُکھ، "عين حرست في سبيل الله"، سۄ أچھ یۄس رۄب سٕنٛدِ وَتہِ منٛز، یعنی سرحدس پٮ۪ٹھ پہرٕ آسہِ دِوان۔ اگر اسلٲمی ریاست آسہِ، یہِ آسہِ سرحدس پٮ۪ٹھ کیٛاہ دِوان؟ أمِس تھٲوٕکھ ذِمہٕ دٲری، ژٕ تھاو سا نظر، دُشمن ما کرِ حملہٕ، یہِ آسہِ ہُشار۔ أمۍ کوٚر نا رۄب سٕنٛدِ وَتہِ منٛز أچھ تھٲوٕن یَلہٕ، یہِ وٕچھِ نہٕ جہنم۔ دوٚیِم فرموو رسول اللہ علیہ الصلوۃ والسلام، فرمووُکھ، "عين بكت من خشية الله"، سۄ أچھ یۄس رۄب سٕنٛدِ خشیت سۭتۍ وَدِ۔ کُنہِ ساتہٕ آسہِ یہِ کُنُے زوٚن بِہِتھ، أمِس پیٚیہِ رۄب سٕنٛز، یعنی، خوف یاد کہِ رۄب سُنٛد عظمت، رۄبَس برونٛٹھ کَنہِ کھڑا گژھُن، أمِس کیٛاہ ژَلہِ أچھو منٛز؟ اوٚش نیرِ۔ باقیَن ژھیٚنہِ کینٛہہ، کُنہِ ساتہٕ چھُ أمِس بیٚیہِ سٕنٛدِ اوٚشہِ سۭتۍ اوٚش ژَلان نیٖرِتھ۔ چھُنہٕ تُہۍ تراویح پَرنہٕ خٲطرٕ چھِو تُہۍ گژھان، پَتہٕ یُتھُے اِمام صٲب دُعا کَران چھِ، ییٚلہِ یہِ وٕچھان چھِ دٔچھِنۍ تہِ وَدان، کھووُرۍ تہِ وَدان، یہِ چھُ وَنان، "مےٚ کیٛاہ گوٚو؟" یہِ چھُ پَتہٕ پنٛنِس وَدُن نَیِنَس پٮ۪ٹھ وَدان۔ چھُنہ کُنہِ ساتہٕ یہِ چیٖز تہِ گژھان؟ بیٛاکھ گوٚو، کانٛہہ نفر چھُ کُنُے زوٚن، أمِس چھُنہٕ کٕہٕنۍ وٕچھان۔ نہ چھِ أمِس کانٛہہ ریٖل کھالان فیس بُکَس پٮ۪ٹھ، لیکن أمِس چھُ ہنٛگہٕ تہٕ منٛگہٕ کیٛاہ ژَلان؟ أچھو منٛز اوٚش نیٖرِتھ۔ نہ چھِ أمِس پَنُن غم پریشٲنی آسان۔ یہِ چھُ ہنٛگہٕ تہٕ یہِ چھُ وَنان، رۄب سٕنٛز عظمت چھِ أمِس پٮ۪وان یاد۔ یہِ چھُ وَنان، رۄبَس برونٛٹھ کَنہِ چھُم کھڑا گژھُن۔ تۄہہِ سمجھ یِوان؟ فرمووُکھ، یہِ أچھ تہِ وٕچھِ نہٕ جہنمس۔ اور ترٛیٚیِم فرمووُکھ، "عين غضت عن محارم الله"، اور سۄ أچھ یۄس رۄب سٕنٛدیو حرام چیٖزو نِش جُکہِ، یۄس نہٕ حرام چیٖزن کُن وٕچھان آسہِ۔ یہِ کیٛاہ چھُ؟ یُس نہٕ حرام چیٖزن کُن وٕچھِ، أمۍ کیٛاہ کٔر اختیار؟ پاک دامنی۔ أمۍ کٔر عفت اختیار۔ گوٚو فرمووُکھ، یہِ تہِ وٕچھِ نہٕ جہنم کِہیٖنۍ۔ اَتہِ توٚر فِکرِ کہِ جہنم نِش نجاتُک اکھ سبب چھُ، یہِ آسہِ پاک دامنی اختیار کَرُن۔ یُتھُے أسۍ صُبحٲے آسو وۄتھان، صُبحٕکہِ پٮ۪ٹھ شام تام آسو أسۍ نظر دِوان کہِ اَسہِ منٛز چھا یہِ کالٹی کِنہٕ کِہیٖنۍ۔ ییٚلہِ بہٕ موبایل چھُس وٕچھان، اَمہِ پَتہٕ چھُسا بہٕ حرام چیٖزَن نِش نظر جُکاوان کِہیٖنۍ؟ کِنہٕ بہٕ چھُس، چھُنہ سیوٚدُے، یہِ چھُ زورَے کھُلاوان سُے حرام چیٖزٕے، تہٕ پَتہٕ کیٛاہ نظرِ جُکاوِ؟ ٹھیٖک چھا؟ اور اَمہِ پَتہٕ چھِ أسۍ وٕچھان، دٔہِم، عفت مثالی شادی کا راستہ ہے۔ اگر اکھ انسان چھُ ونان، میون نکاح ہسا گوٚژھ مثٲلی نکاح بنُن، یعنی آیڈیل نکاح گوٚژھ بنُن۔ چھِنہ وَنان سٲری، مِثٲلی نِکاح گوٚژھ بَنُن۔ کِنہٕ کانٛہہ نفر چھُ وَنان، میون نِکاح گوٚژھ تیُتھ آسُن، یَتھ منٛز نہٕ اطمینان تہٕ سکوٗن آسہِ کِہیٖنۍ۔ کانٛہہ ما وَنہِ تہِ؟ گوٚو نِکاحٕکۍ چھِ ترٛےٚ مقصد۔ اللہ تعالیٰ ہن کٔر ذِکِر سورہ روٗمس منٛز، فرموو اللہ تعالیٰ ہن، فرمووُن، "وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا۔" اللہ تعالیٰ سٕنٛدیو نِشٲنیو منٛز چھِ کہِ تٔمۍ بَنٲونو تُہٕنٛدیو نفسوٕے منٛز تۄہہِ جورٕ۔ "لِتَسْكُنُوا إِلَيْهَا"، تاکہِ تِمن کُن گٔژھِتھ کٔرِو تُہۍ کیٛاہ اختیار؟ سکوٗن۔ گوٚو نِکاحُک اکھ بُنیاد چھِ کہِ اَمہِ ذٔریعہٕ چھُ سکوٗن حٲصِل گژھان۔ چھا ٹھیٖک؟ "وَجَعَلَ بَيْنَكُم مَّوَدَّةً وَرَحْمَةً"، اور بیٚیہِ ترٛٲونو پتہٕ رۄبن تۄہہِ درمیان، تۄہہِ بٲژن دۄن درمیان محبت، اور بیٚیہِ ترٛٲونو تۄہہِ درمیان رحمت۔ گوٚو بیٚیہِ زٕ چیٖز کٔرۍ رۄبن ذِکِر، اکھ کوٚرُن سکوٗن، دوٚیِم محبت اور ترٛیٚیِم رحمت۔ اتھ چھِ علماء ونان، یِم چھِ نِکاحٕکۍ ترٛےٚ پِلٲرٕس۔ سکوٗن اور محبت اور رحمت، یِم ترٛےٚ چیٖز گژھن ونٕنۍ، یِم گژھن سٲنِس نِکاحس منٛز یِنۍ۔ اَمہِ خٲطرٕ چھُ رۄبس دُعا کرُن اور اَمہِ خٲطرٕ چھِ تِم اسباب اختیار کرٕنۍ، ییٚمہِ سۭتۍ یِم چیٖز پٲدٕ گژھن۔ وۄنۍ چھِنہ أسۍ یی یژھان، ونان ییٚلہِ یہِ پاک دامنی اختیار کرِ نا، أمۍ سُنٛد نِکاح بنہِ مثٲلی نِکاح، آیڈیل نِکاح۔ سٲری آسن ونان کہِ یُتھُے نِکاح چھُ اَسہِ ضوٚرتھ، یِم اصل شخص آسن۔ کِتھ پٲٹھۍ؟ کیٛازِ یہِ آسہِ نا، وٕچھِو، کانٛہہ نفر چھُ، یہِ چھُنہٕ حرامس کُن وٕچھان کِہیٖنۍ، یہِ چھُنہٕ حرام بوزان کِہیٖنۍ۔ اصل ییٚلہِ یہِ نِکاح کرِ نا، یہِ آسہِ پننِسٕے بٲژس سۭتۍ سیٹسفاے، أمِس آسہِ پننِسٕے بٲژس نِش سکوٗن حٲصِل۔ آسٮ۪س نا؟ لیکن اگر وۄنۍ یہِ حرام آسہِ وٕچھان، یہِ آسہِ فِلمہٕ وٕچھان، ڈرامہ وٕچھان، لُکن ہٕنٛدٮ۪ن مستوٗراتن کُن وٕچھان یا لُکن ہٕنٛدٮ۪ن مردن کُن وٕچھان، یہِ آسہِ نہٕ پننِس بٲژس نِش سیٹسفاے، یہِ آسہِ پننِس بٲژس جج کران، یہِ أمۍ وُچھ۔ چھُنہ، یعنی یُس آز یہِ فِلم انڈسٹری چھِ اور باقٕے یِم ڈرامہ بناوان چھِ، تِم چھِ أمِس کیٛاہ مردس اور زنہِ تتھ شکلہِ منٛز انان، یعنی یُس، یِم چھِنہ تَمہِ خٲطرٕ سرجری کران اور نس گٔژھ اَسہِ ییٚمہِ شیپہِ منٛز آسٕنۍ اور باقٕے جسم۔ ییٚلہِ أمۍ یِہوٚے وُچھ، یہِ کیٛاہ چھُ وَنان؟ یہِ چھُ پننِس بٲژس نِش تہِ ایکسپیکٹ کران کہِ یِہوٚے۔ حالانکہِ سُہ چھُنہٕ اِنسان سُنٛد اصل چھُنہٕ سُہ کینٛہہ، اِنسان سُنٛد بُنیاد چھُنہٕ سُہ کینٛہہ۔ سُہ چھُ تِم کیٛاہ پننِس پانس تکلیٖف واتنٲوِتھ تِم چیٖز کران۔ آو تۄہہِ سمجھ؟ یعنی اگر تِم تہِ پتہٕ وٕچھوکھ نا اصلی لایفہِ منٛز، ییٚمہِ ساتہٕ نہٕ تِمو سُہ میک اپ اور باقٕے آسان کٔرمٕتۍ کِہیٖنۍ، تِم چھِنہٕ تِتھۍ آسان۔ تِمو چھُ آسان دواہو سۭتۍ اور باقیو سۭتۍ پنُن پان کوٚرمُت۔ فٲیدٕ چھُ کہِ اَمہِ سۭتۍ چھِ کیٛاہ مثٲلی نِکاح۔ یہِ چھُ پننِس بٲژس سۭتۍ سیٹسفاے روزان۔ یُس باقین کُن أچھ آسہِ تُلان، سُہ چھُنہٕ نِکاح پتہٕ تہِ آسان سیٹسفاے۔ تۄہہِ سمجھ یِوان؟ گوٚو صحیح چیٖز۔ یہِ چھُ بیٛاکھ فٲیدٕ۔ یہِ چھُنہ آسان نِکاحو سۭتۍ گژھِ سیٹسفیکشن مِلٕنۍ، سکوٗن گوٚژھ مِلُن، محبت گوٚژھ گژھُن۔ أمِس چھُنہٕ پوٚتُس سُہ محبت اور مودت اور سکوٗن آسان، کیٛازِ یہِ چھُ حرام کٲری آسان وٕچھان۔ تۄہہِ سمجھ یِوان؟ گوٚو تی، اَمہِ ذٔریعہٕ گژھِ أمِس یہِ چیٖز تہِ فٲیدٕ حٲصِل۔ گژھٮ۪س نا؟ اور بیٚیہِ ہُہ، یُس اَسہِ حدیٖث پَریو، سُہ شخص یُس نِکاح ذٔریعہٕ پاک دامن آسہِ یژھان روزُن، ہاں، تٔمِس آسہِ اللہ تعالیٰ سُنٛد مدد شامل حال اَتھ منٛز۔ ٹھیٖک چھا؟ یہِ بوٗز مےٚ ریٖسنٹلی، لیکن یہِ چھُ تھاوُن، یعنی اَتھ منٛز چھِ نصیٖحت سانہِ خٲطرٕ، سٲنۍ نِکاح کِتھ چھِ اَسہِ آسان؟ مطلب، أکِس نفرس کوٚرُکھ نِکاح، مطلب، چھُنہ وۄنۍ، یِمن کوٚرُکھ وۄنۍ، لٔڑکس کورِ کوٚرُکھ نِکاح، لیکن یِم چھِنہ، یِمن ٲس اَمہِ برونٛٹھ، مٲنۍتو، حرام زندگی پکان، مطلب، حرام، یِمن آسہِ حرام رِشتہٕ آسہِ ہا، چھُنہ آز یِم آسان چھِ، یِم چھِ وَنان کہِ یعنی، مےٚ ووٚن پَتہٕ بیٚیہِ نفرَن، یعنی یِم چھِ، مےٚ سوٗز تٔمۍ یہِ سکریٖن شاٹ حظ میسیج منٛز، تِم چھِ وَنان، اَسہِ ہسا کوٚر نِکاح، لیکن أسۍ تھاوو نِکاح پَتہٕ تہِ ہُہ رِلیشن شِپ جٲری۔ تۄہہِ چھُ، بلکہِ تِمَن چھِ دۄنوٕنی تہِ پَتہ، أمِس ہسا چھِ یِتھ پٲٹھۍ حرام رِلیشن شِپ، أمِس تہِ ہسا چھِ یِم وَنان، أسۍ تھاوو نِکاح پَتہٕ تہِ کیٛاہ جٲری۔ مۄکلیو نا قٕصہٕ، أمِس کُس اطمینان تہٕ سکوٗن آسہِ؟ یِم چھِ بے غیرت۔ گوٚو غرض چھُ کہِ عفت سۭتۍ کیٛاہ گژھان چھُ أکِس اِنسانَس؟ یعنی نِکاح، أمۍ سُنٛد نِکاح یُس چھُ بَنان، سُہ کیٛاہ چھُ بَنان؟ مثٲلی نِکاح، آیڈیل۔ اور کٔہِم سُہ گوٚو عفت والے کا صبر کے اعزاز سے کامیاب ہونا۔ یعنی عفت وول یُس آسہِ نا، پاک دامنی اختیار کرن وول، أمِس چھُ سُہ اجر حٲصِل گژھان یُس صبر والٮ۪ن حٲصِل گژھان چھُ۔ کیٛازِ؟ پاک دامنی اختیار کرنہٕ خٲطرٕ، ؤنِو، وُنی یِیِو، وُنی یِیِو، ٹھٔہرِو۔ ٹھٔہرِو حظ، ٹھٔہرِو حظ۔ پاک دامنی اختیار کرنہٕ خٲطرٕ کیٛاہ چھُ أکِس اِنسانَس صبر کرُن؟ ووٚن نا اَسہِ، یعنی أسۍ وٕچھو نا وۄنۍ یہِ کم کم چیٖز چھِ أمِس اَتھ منٛز حٲیِل گژھان۔ یُتھُے یہِ پاک دامنی اختیار کرنہٕ خٲطرٕ صبر کران چھُ، رۄبَن فرموو قرآنَس منٛز، "انما یوفی الصابرون اجرہم بغیر حساب۔" صبر کرن والٮ۪ن یی اجر دِنہٕ، بے حساب اجر۔ گوٚو أمِس پاک دامنی اختیار کرن وٲلِس چھُ زبردست صبر پٮ۪وان کرُن۔ أمِس چھِ سوسایٹی تہِ آسان کھینٛچان، گرِکۍ تہِ آسان کھینٛچان، سوشل میڈیا تہِ آسان کھینٛچان، لیکن یہِ چھُ صبر کران، ونان، نہ، مےٚ چھُ پننٮ۪ن نظرن، پننِس شرمگاہس، پننِس تمام وجوٗدس حفاظت کرٕنۍ۔ یہِ کیٛاہ چھُ؟ أمِس چھُ صبر پٮ۪وان اَمہِ خٲطرٕ کرُن۔ گوٚو أمِس چھُ بے حساب اجر مِلہِ أمِس پگاہ۔ اللہ تعالیٰ بنٲیِن اَسہِ تہِ یِمو اشخاصو منٛز۔ اور بٔہِم اور ٲخری فٲیدٕ، اَمہِ علاوٕ تہِ چھِ، لیکن ییٚتٮ۪ن چھُ مےٚ کٔرمٕتۍ 12 ذِکِر، سُہ گوٚو کہِ عفت خاندان کی حفاظت۔ یوٚت سیوٚدُے کتھا، ییٚلہِ پاک دامنی آسہِ، اَمہِ سۭتۍ چھُ خاندان تہِ حفاظتس منٛز روزان۔ اگر یِم حرام کٲری کرن، یِہِنٛدۍ شُرۍ چھِ یِمنٕے وٕچھان، تِم بنن یِتھی۔ کٲشِر پٲٹھۍ چھِنہ کۄکُر تچھان، پوٗت ہیٚچھان۔ یہِ وَنہِ تِمن کیٛاہ؟ یہِ آسہِ وَنان تِمن زیوِ سۭتۍ، "ہے، پاک دامنی کٔرِو اختیار، یہِ کٔرِو، ہُہ کٔرِو"، لیکن تِم آسان وٕچھان أمۍ سُنٛد بِہیوِیر، تِم وَنان، "اَسہِ تہِ چھُ یی کَرُن۔" اگر ہسا یہِ خٲر آسہِ ہا، تیٚلہِ آسہِ ہا یہِ گۄڈٕ پانہٕ کران۔ یہِ آسہِ وَنان شُرٮ۪ن، "فِلم مہٕ وٕچھِو کینٛہہ، ڈرامہ مہٕ وٕچھِو کینٛہہ"، یہِ آسہِ پانہٕ وٕچھان۔ میوٗزِک مہٕ بوٗزِو کینٛہہ، یہِ آسہِ پانہٕ بوزان۔ اس لیے ییٚلہِ عفت اختیار کرو، تیٚلے کیٛاہ گژھِ؟ تیٚلے گژھِ خاندان تہِ بنہِ کیٛاہ؟ رُت۔ اور ییٚلہِ خاندان بنہِ رُت، اور تیٚلے بنہِ سوسایٹی تہِ رٕژ۔ بنیا؟ گوٚو اس لیے یِم ٲسۍ اَسہِ کیٛاہ؟ عفتٕکۍ کیٛاہ؟ ثمرات کیٛاہ چھِ؟ یہِ آوا سمجھ کِنہٕ کِہیٖنۍ؟ آوا سمجھ؟ آ، انشاءاللہ۔ گوٚو یِم ثمرات گژھن اَسہِ کرٕنۍ کٲم، یِم گژھن اَسہِ اُبھارٕنۍ رٕژرَس پٮ۪ٹھ، یِم گژھن اَسہِ عفتَس پٮ۪ٹھ اُبھارٕنۍ۔ انشاءاللہ، اللہ تعالیٰ دِیِن اَسہِ سمجھنُک توفیق، عمل کرنُک توفیق۔ کٔرِو 1-2-3 مِنٹَن تھکھ، ہاں۔ أقول هذا وأستغفر الله لي ولكم.